وابستہٕ فرد چھُ نا اُمید گژھان، یہِ چھُ یتھ اُمید منٛز آسان کہ اللہ تعالیٰ چھُ اولاد عطا کرن وول، رۄب کرِ ضروٗر اولاد۔ کائنات کِس رۄبس منٛگو، رۄبا، یِمن نہٕ اولاد چھُے سوٗزمٕتۍ، اولادِ صالح کرُکھ عطا۔ تِکیازِ لُکھ چھِ پامہٕ دِوان، لُکھ چھِ پامہٕ دِوان۔ لوٗکو دِژ سانٮ۪ن عزیٖزن تہٕ سانٮ۪ن ہمشیرن پامہٕ، حتیٰ کہ یہِ تہِ ووٚنُکھ، دوٚپُکھ، یِم زن یتھ منہجس سۭتۍ وابستہٕ لڑکہٕ آسن، تِمن گژھن نہٕ کورِ حوالہٕ کرنہِ۔ یِم کورِ یتھ منہجس سۭتۍ وابستہٕ آسن، تِمن گژھِ نہٕ پنُن گرٕ دیُن اژنہٕ۔ یہِ چھُ سُہ مِشن، یہِ چھُ سُہ دعوت، ییٚمیُک علم بردار روٗد محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان چھِنہ، تلوارِ سۭتۍ اگر زخم لگہِ، تتھ چھُ کرٛول لگان۔ لگان چھُ سا؟ وۄنۍ یُس زیٚوِ سۭتۍ زخم لگہِ، تتھ چھُنہٕ کرٛول لگان۔ سانٮ۪ن ہمشیرن تہِ آیہِ زٔدۍ کرنہٕ، کیٛاہ حض اولادٕے چھُے نہٕ، ژٕ نے چھُکھ نہٕ فلٲنۍ جایہِ گژھٲنی، اوے چھُے نہٕ اولاد۔ مگر سٲنۍ ہمشیر کۭژاہ چھِ توحیٖدس پٮ۪ٹھ؟ یہِ چھُ پننِس بٲژس نِش طلاق نیُن برداشت کران، مگر شرک چھُنہٕ یہِ برداشت کران۔ یہِ چھُ سانٮ۪ن ہمشیرن تہٕ ماجن عقیدٕ راز۔ وۄنۍ چھِنہٕ کتھٕے سانٮ۪ن عزیٖزن تہٕ تۄہہِ گۄلابن۔ اللہ تعالیٰ تھٲیِن اَسہِ یتھ منہجس سۭتۍ وابستہٕ، تِکیازِ سانہِ أکِس ہمشیرس ٲسۍ قریباً قریباً 3 رٮ۪تھ گٔمٕتۍ نکاح کٔرمٕتِس۔ کینٛژن چھُ اللہ تبارک و تعالیٰ پیارناوان ؤری واد، تہٕ کینٛژن چھُ کینٛژس ٹایمسٕے منٛز رۄب کران اولاد عطا۔ أمِس ٲسۍ 3 رٮ۪تھ گٔمٕتۍ نکاح کٔرمٕتِس، اللہ تعالیٰ ہن سوٗز أمِس اولاد سٕنٛز اُمید، مگر یُس أمِس خاندار اوس، سُہ اوس وازٕ کٲم کران۔ وازٕ کٲم کرٕنۍ چھِ جٲیز، مگر ییٚلہِ شریعت کٮ۪ن حدوٗدن اندر آسہِ۔ ییٚلہِ یہِ کوٗر، یہِ ٲس توحیٖد گھرانٕچ کوٗر، یہِ ٲس توحیٖد پسند کوٗر۔ أمِس لوٚگ پَے، آز درٛاو میون خاندار سُہ جانور ذبح کرنہِ، یُس نہٕ رۄب سٕنٛدِس ناوس پٮ۪ٹھ ذبح یی کرنہٕ۔ أمِس چھُ یہِ معلوٗم، نبی رحمت صلی اللہ علیہ وسلم فرمو، "لعن اللہ من ذبح لغیر اللہ۔" تٔمِس چھِ لعنت اللہ تعالیٰ سٕنٛز، یُس غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرِ۔ یُتھُے وۄنۍ وازٕ صٲب ذبح کٔرِتھ آو، شامس کیٛاہ أنِم گرٕ؟ کٲشرٮ۪ن چھُنہ عادت، سِنہِ ہن چھِ یِم ضروٗری اَنان۔ شامس یُتھُے أمۍ پنٕنۍ نیٚچی پننہِ ماجہِ اَتھِ یہِ سیُن دیُت، أمۍ ترٛوو ماجہِ سارنٕے بٲژن بانن منٛز بٲگرٲیِتھ۔ مگر أمۍ سٕنٛزِ خاندارنہِ چھُ معلوٗم کہِ کھیوٚن چھُنہٕ یہِ صحیح کینٛہہ۔ أمۍ ووٚن پننہِ ماجہِ، دوٚپنس، "ہے، مےٚ نہ حض ترٛٲیزِ نہٕ کینٛہہ، بلکہِ بہٕ چھُسو تۄہہِ تہِ ونان، تُہۍ تہِ کھیٚیزیو نہٕ کینٛہہ۔" وۄنۍ کتھ آزمٲیشہِ منٛز ترٛٲو یہِ رۄبن؟ بہٕ چھُس ونان کہِ قۄربٲنی کۭژاہ چھِ پٔتۍ کِنۍ۔ یہِ ترٛٲو یتھ آزمٲیشہِ منٛز رۄبن۔ أمِس ووٚن پنٕنۍ بٲژن، ییٚلہِ سٲری بٲژ کھٮ۪ن، ژٕ کیٛازِ کھٮ۪کھ نہٕ؟ دوٚپنس، سٲری بٲژ اگر کھٮ۪ن، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ، تِکیٛازِ یہِ کھٮ۪نس چھُ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، یہِ چھُ حلال۔ دوٚپنس، جانور چھُ حلال، مگر طریٖقہٕ اوس نہٕ حلال کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ خاتوٗنہِ یہِ آزمٲیش برداشت کٔر، أمِس تھوٚو خاندارن شرط۔ دوٚپنس، اگر کھٮ۪کھ تہٕ چھکھ ژٕ میٲنۍ خاندارِنۍ، اگر نہٕ ژےٚ یہِ کھیوٚوُتھ، تیٚلہِ سمجھِ زِ ژٕ مےٚ دیُتمے ژےٚ طلاق، پگہہِ پٮ۪ٹھ ؤڑۍ زِ پنُن ڈیرٕ تہٕ گٔژھۍ زِ مٲلِس نِش واپس۔ اکھ چھُ کٔژ رٮ۪تھ؟ 3 رٮ۪تھ۔ دوٚیِم آزمٲیش، أمِس چھُ اللہ تعالیٰ ہن اولاد تہِ دیُتمُت۔ مُمکِن چھُ أمِس کورِ ہُنٛد عقیٖدٕ ہیٚکہِ اَتُتھ ڈگمگٲیِتھ، ہے نہ، مےٚ چھُ پننِس رِشتس رٲچھ کرٕنۍ، نتہٕ بہٕ ضایع گژھٕ، مےٚ بچہِ ضایع گژھِ۔ مگر أمۍ خاتوٗن دیُت صُبحٲے یِمن جواب، دوٚپنس، بہٕ کرٕ طلاق نیُن برداشت، مگر نافرمٲنی کرٕ نہٕ بہٕ برداشت محمد رسول اللہ۔ 3 مہینے کے بعد اس کی طلاق ہو گئی۔ تۄہہِ کیٛاہ چھُ باسان کہِ یتھ مسجد منٛز گٔیوٕ تُہۍ آز جمع؟ واز چھِ أسۍ دُنیا بوزان، واز ووت اَسہِ تنہٕ پٮ۪ٹھ بوزان، مگر پننِس منہجس کٔرِو آبیٲری کرنٕچ کوٗشش۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: فإن آمنوا بمثل ما آمنتم به فقد اهتدوا، وإن تولوا فإنما هم في شقاق، فسيكفيكهم الله وهو السميع العليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام گرامی قدر استاد فضیلت الشیخ زبیر یاسین مدنی صاحب حفظہ اللہ، محترم و مکرم شعیب بشیر مدنی صاحب حفظہ اللہ، عزیزم محترم گلزار احمد سلفی صاحب حفظہ اللہ، نائب صدر جمعیت اہل حدیث ضلع کلگام، حالیاً قائم مقام صدر ضلع کلگام محترم فیاض احمد علائی صاحب حفظہ اللہ، صدر تحصیل کلگام محترم ارشد صاحب حفظہ اللہ، صدر یونٹ کلگام محترم جاوید صاحب حفظہ اللہ، عزیزم برادرم محترم فیروز احمد خان صاحب حفظہ اللہ، دیگر علماء و ذمہ داران، ذی عزت تہٕ محترم بزرگو، سانیو ٹاٹھیو، عزیز شفیق تہٕ رفیق نوجوان۔ شروعس اندر چھُ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لایق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ آز یتھ مرکزی جامع مسجد منٛز پانہٕ ؤنۍ یِکوَٹَے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربار قبول۔ درود و سلام ٲسِن کائنات کِس برگزیدٕ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ مسلسل چھِو تُہۍ آز بعد از نمازِ عصر یتھ مسجد شریفس اندر تشریف فرما۔ اگر أسۍ اخلاص کِس بنیادس پٮ۪ٹھ بیٖٹھمٕتۍ آسو، اللہ تعالیٰ کرِ اسہِ سارنٕے اجر عطا۔ غالباً ٲسۍ گۄڈنِکۍ مقرر سٲنۍ عزیز محترم گلزار احمد وانی صاحب، محترم ریاض احمد وانی صاحب۔ اللہ تعالیٰ کٔرِن یِمن تہِ خٲر تہٕ یِمن تہِ رٕژر عطا۔ تہٕ دوٚیِم مقرر ٲسۍ محترم گلزار سلفی صٲب۔ تہٕ تَمہِ پتن بوٗزوٗ تۄہہِ سٲنِس اُستادس نِش محترم زبیر یاسین مدنی صٲبس نِش۔ وۄنۍ چھُ اَسہِ ٹایم موجوٗد مغرب پٮ۪ٹھ عشاءس تام۔ دٮ۪ماغس اندر اوس مےٚ کہِ عشاء برونٛٹھٕے کرٕ بہٕ یہِ پروگرام اختتام۔ سفر چھُ کٲفی زیادٕ طویل، حالات چھِ انتہٲیی کٹھِن، مگر یِمن پننٮ۪ن بُزرگن تہٕ پننٮ۪ن یِمن عزیزن ہُنٛد یتھ منہج السلفس تام یہِ جذبہٕ وٕچھِتھ چھُس بہٕ رۄبس زارٕ پار کران کہِ اللہ تعالیٰ گوٚژھ اسہِ صحیح ونناوُن اور تتھ پٮ۪ٹھ گوٚژھ پتہٕ اسہِ رۄب عمل کرنُک توفیق تہِ عطا کرُن۔ منہج السلف چھِ یہِ سٲرٕے جماعت اتھ منہج السلفس سۭتۍ وابستہٕ یِوان گٔنٛزراونہٕ۔ منہج چھِ أسۍ ونان وتہِ، طریٖقس۔ ییٚلہِ بہٕ سلفن ہُنٛد لفظ استعمال کرٕ، سون ذہن گژھِ بلا کُنہِ رکاوٹ گژھُن صحابہ کرام رضوان اللہ علیہم اجمعین۔ وۄنۍ اگر بہٕ یتھ موضوعس ییٚمہِ طریٖقہٕ ناو دِمہٕ، تِکیازِ سُہ ناو دِتھ سمجھِ تۄہہِ منٛز پرٛٮ۪تھ اکھ پنٕنۍ ذمہٕ دٲری۔ اسہِ چھُ ناو آسان، سٲنِس ڈیکس چھُ ناو لیکھِتھ، مساجدن چھُ ناو لیکھِتھ، مساجدن منٛز یُس میٖقاتُک بورڈ، اتھ تہِ چھُ ناو لیکھِتھ۔ اسہِ چھُ یِوان وننہٕ کہِ یِم چھِ اہل الحدیث۔ اہل الحدیثن ورٲے یِم تہِ ییٚتہِ باقٕے افراد آسن، ہمیشہِ چھُ مےٚ ووٚنمُت، اہل الحدیث چھُس بہٕ سمجھان پنٕنۍ دوس، مگر یِم باقٕے چھِ پنُن پان باقین مکاتبن سۭتۍ یِم وابستہٕ کرن وٲلۍ افراد، بہٕ چھُسکھ تِم سمجھان پنٕنۍ بٲے۔ انسانس گژھِ نہٕ تنگ نظریہ آسُن کینٛہہ۔ چیلنج چھِ کٲفی سٲنِس دعوتس منٛز۔ یِم فتن وٕنکیٚنس رونما گٔے، یہِ چھِنہٕ میٛٲنی یٲژن ذمہٕ دٲری کینٛہہ، یہِ چھِنہٕ یِہٕنٛزٕے یٲژن ذمہٕ دٲری کینٛہہ، بلکہِ یتھ منہجس دفاع کرنہٕ خٲطرٕ گژھِ تۄہہِ منٛز پرٛٮ۪تھ اکھ آسُن تیار۔ اللہ تعالیٰ دِیِن اَسہِ تیار روزنُک توفیق۔ فرق چھُ وٕنکیٚنس کٲفی زیادٕ اَسہِ نظرِ گژھان۔ دعا کریاو رسول اللہ صلی اللہ علیہ وسلم، اے اللہ، میٲنِس اُمتس گژھِ نہٕ الگ الگ جمٲژ تہٕ الگ الگ فرق گژھٕنۍ کینٛہہ۔ نبی رحمت علیہ الصلوۃ والسلامس گٔے تمام دعا قبول، مگر یہِ آو، نبی رحمت صلی اللہ علیہ وسلم فرمو کہِ رۄبن کوٚر مےٚ منع، یہِ چھُ مسند احمدس۔ اُمتس اندر گژھن فرق، جمٲژ ہٮ۪کن گٔژھِتھ اُمتس منٛز، مگر سوال چھُ، اَسہِ چھُ تتھ مجموعس تہٕ تتھ گروپس تہٕ تِمن افرادن سۭتۍ روزُن، یِہٕنٛز کامیٲبی بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت علیہ الصلوۃ والسلام، صحیح مسلم، کتاب الامارہ، اتھ اندر چھُ حدیث، فرموکھ، لا تزال طائفة من امتی ظاہرین علی الحق۔ جماعت اکھ روزِ حقس پٮ۪ٹھ ہمیشہِ، حقس پٮ۪ٹھ روزِ جماعت اکھ ہمیشہِ۔ ییٖژہن جماعتن ہٕنٛز وٕنکیٚنس دعوتہٕ چلان چھِ، پرٛٮ۪تھ اکھ چھُ پننِس پانس یی ونان کہِ أسی چھِ سُہ جماعت۔ کم؟ اتھ چھُ رۄب فرماوان، کل حزب بما لدیہم فرحون۔ پن پننہِ جایہِ چھِ سٲری خۄش، پن پننہِ جایہِ چھِ سٲری خۄش کہِ أسی نتہٕ أسی چھِ سُہ جماعت۔ مگر نبی رحمت علیہ الصلوۃ والسلام کوٚر واضح، فرموکھ، لا یضرہم من خذلہم۔ تِمن واتنایہِ نہٕ کٕہٕنۍ تہِ نۄقصان تہٕ تکلیف یِم تِمن مخالفت کرن، حتی یأتی امر اللہ، ییٖتِس کالس نہٕ اللہ تعالیٰ سُنٛد امر تہٕ فٲصلہٕ یی۔ آز چھُ 2025 چلان۔ اگر أسۍ ونو 2000 پٮ۪ٹھ، کۄلگٲمِس اندر چھِ منہج سلفٕچ بُنیاد واریاہ کالہٕ برونٛہہ۔ بہٕ ونہٕ کہِ أسۍ آسو تمہِ ساتن دُنیاہس منٛز وجوٗدس اندر یِنَے۔ تِمو سانیو اسلافو کٔر ییٖژ محنت، وٕنکیٚنس چھِ أسۍ مرکزی جامعہ، ضلع کۄلگٲمِس اندر چھِ أسۍ ستن تحصیلن پٮ۪ٹھ پنٕنۍ جماعت وٕچھان، یِم منہج سلفس سۭتۍ وابستہٕ چھِ۔ وۄنۍ اگر أسۍ ونو، توتہِ حض گوٚو یِمن 100 ؤری یا 200 ؤری، مگر ییٚمِس امامس متعلق کیٛاہ چھِ تٕہنٛز راے؟ ییٚمۍ اتھ جماعتس متعلق ووٚن کہِ یہِ کۄس جماعت، یتھ متعلق نبی رحمت صلی اللہ علیہ وسلم فرمو، یِمن واتنایہِ نہٕ تکلیف، یِم تہِ یِمن مخالفت کرن، کِہیٖنۍ نۄقصان واتنایہِ۔ تتھ منٛز چھُ گۄڈٕنیُک حضرت عبداللہ بن مبارک، سٲری پٔرِو رحمت اللہ علیہ۔ دوٚیِم چھُ امام احمد بن حنبل رحمت اللہ علیہ۔ ترٛیٚیِم چھُ علی ابن المدینی رحمت اللہ علیہ۔ ژوٗرِم چھُ یزید بن ہارون رحمت اللہ علیہ۔ ابراہیم بن الحسن الہمدانی رحمت اللہ علیہ۔ امام البخاری رحمت اللہ علیہ۔ یِم تمام ائمہ چھِ ونان، ییٚمہِ جماعتُک ذکر گوٚو، یہِ روزِ ہمیشہِ حقس پٮ۪ٹھ، سُہ جماعت چھِ اہل الحدیث۔ اگر بہٕ اہل حدیثن سۭتۍ وابستہٕ چھُس، ممکن چھُ کانٛہہ دپہِ، یہِ چھُ یِمنٕے سۭتۍ وۄتھان بیٚہوان، یہِ چھُ امے جنٛدُک پیوند، توے چھُ ونان۔ مگر امام احمد بن حنبل کر زاو تہٕ کر گُزرے، تِم چھِ فرماوان، دپان، "ان لم یکونوا اہل الحدیث فلا ادری من هم۔" اگر نہٕ یہِ جماعت یۄس منہج السلفس سۭتۍ مکمل وابستہٕ، اگر نہٕ یِم اہل الحدیث چھِ، تیٚلہِ چھِنہٕ مےٚ پَیی تِم کٕم چھِ۔ یہِ چھُ امام احمد بن حنبل رحمت اللہ علیہ۔ تۄہہِ چھُ سارنٕے پنُن مقام سمجھُن۔ سانیو بزرگو، سانیو اسلافو چھُ انتہٲئی زیادٕ قربٲنی ییٚمہِ دعوت پتہٕ دِژمٕژ۔ مےٚ چھُنہٕ کۄلگامیُک زیادٕ معلوم تہٕ زیادٕ واقفیت، مگر بہٕ وَنہٕ تۄہہِ پننہِ ضلعُک۔ وٕنکیٚنَس چھِ یہِ مسجد یَتھ جایہِ تعمیٖر، یہِ مسجد چھِ وٕنکیٚنَس الحمدللہ بنٲیِتھ، یِم مُسلمان یِوان تہٕ تِم چھِ پران نٮ۪ماز۔ أکِس مسجد منٛز چھُ یِتھے پٲٹھۍ پروگرام، تَتہِ وُچھ مےٚ بُزرگ اکھ، تٔمِس چھُ بالکل ریش سفید، مگر أمِس کُن وٕچھِتھ گوٚو مےٚ ہنا تعجب۔ أمِس چھُ اَکہِ سایڈٕ ریش، بیٚکہِ سایڈٕ چھُس نہٕ، أمِس چھُنہٕ کِہیٖنۍ۔ مےٚ ووٚن أمِس بُزرگس، مےٚ دوٚپُس، "ہے حٲج صٲب"، أمِس چھُ ناو عبدالرحمان، مےٚ دوٚپُس، "حٲج صٲب، یہِ کیٛاہ دٔلیٖل؟ یہِ چھا بچپن پٮ۪ٹھَے کہِ ژےٚ چھُے نہٕ یہِ ریش وغیرہ؟" دوٚپُن، "نا گوٚبرا، یہِ گوٚو مےٚ منٛزَے۔" مےٚ دوٚپمَس، "وجہ کیٛاہ؟" دوٚپُن، "یَتھ مسجد منٛز تُہۍ وٕنکیٚنَس بلا جھجک یہِ توحید و سنتٕچ دعوت چھُو دِوان، ییٚلہِ مےٚ یَتھ مسجد شریٖفَس کٕن اوس دیُن، پتہٕ چھِنہ گۄڈٕنِچ کٕن لاگان، گۄڈٕنِچ کٕن۔ سون منہج تہِ چھُ، سٲنۍ دعوت تہِ چھِ، نہ چھِ أسۍ بانگٕے پران تہٕ نہ چھِ أسۍ کٹھٕے ماران، چھا کِنہٕ نہ؟ تِم کٹھ تہِ چھِ پتہٕ کھٮ۪وان کھٮ۪نہٕ وٲلی۔" علی کُلِ حال، دوٚپُن، ییٚمہِ ساتَن مےٚ اَتھ یہِ گۄڈٕنِچ کٕن لٲج، وَندُک موسم اوس، دوٚپُن، تَمہِ ساتَن چھِ مےٚ یِمَے وۄپَر آمٕتۍ، یِم ژےٚ وٕنکیٚنَس بٕتھِ کَنٮ۪تھ چھِ، یِمو چھِ مےٚ تَمہِ ساتَن نارٕ کانٛگٕر لگٲومٕژ بٕتھِس۔ ژٕ کیٛازِ چھُکھ سُہ گَرٕ کران تعمیٖر، ییٚمہِ گَرٕ پٮ۪ٹھ آواز نیرِ، "قال اللہ و قال رسول اللہ"؟ میانیو عزیزو، میانیو شفیقو، سٲنِس دعوتس پٔتۍ کِنۍ چھِ واریاہ زیادٕ قۄربٲنی، واریاہ زیادٕ قۄربٲنی۔ مگر أسۍ چھِ وٕنکیٚنَس موج مستی منٛز تہٕ لٹر مستی ہٕنٛدۍ گٔمٕتۍ شِکار۔ یتھ کُن ریاض صٲب ٲسۍ اوتان اِشارٕ کران تہِ، مختلف فتنہٕ گٔے ظٲہِر۔ فتنن منٛز کیٛازِ گوٚو سونُے عزیز؟ اتہِ گوٚو نہٕ وۄپر کینٛہہ۔ ییٚمے جنگُک پیوند گوٚو تِم فتنُک شِکار، تِکیٛازِ تٔمِس ٲسۍ نہٕ پننہِ دعوتٕکۍ اصوٗل معلوٗم کینٛہہ۔ تٔمِس ٲسۍ نہٕ پننہِ منہجُک اصوٗلٕے معلوٗم۔ شیخ الاسلام علامہ ابن تیمیہ چھُ فرماوان، دپان، "اہل الحدیث فی اہل الاسلام کاہل الاسلام فی اہل الادیان۔" دپان، اہل حدیث چھُ اسلامس منٛز سۄے حیثیت تھاوان، یِتھ پٲٹھۍ اسلام چھُ باقین دیٖنن منٛز حیثیت تھاوان۔ یتھ اسلامس متعلق کائناتٕکۍ ربن فرمو، "ان الدین عند اللہ الاسلام"۔ یتھ متعلق کائناتٕکۍ ربن فرمو، "ومن یبتغ غیر الاسلام دینا فلن یقبل منہ"۔ اسلام ورٲے چھُنہٕ کائناتُک رب بیٚیہِ کٕہٕنۍ تہِ دیٖن قبوٗل کرن وول۔ وۄنۍ کۭتیاہ خۄش قسمت چھِ أسۍ۔ اکھ چھِ أسۍ ربن بنٲومٕتۍ انسان۔ انسان بناونہٕ پتن بنٲے ربن أسۍ مسلمان۔ مسلمان بناونہٕ پتن دیُت ربن توفیق، أسۍ چھِ موحد۔ أسۍ چھِنہٕ زانان پنُن معبوٗدِ برحق وحدہ۔ وۄنۍ سمجھوا پنٕنۍ دعوت؟ انشاءاللہ اللہ تعالیٰ دِیِن اَسہِ یہِ دعوت سمجھنُک توفیق۔ بہٕ کرٕ کینٛہہ اصوٗل یتھ جایہِ ذِکر۔ مےٚ چھُ اُمید انشاءاللہ تُہۍ تھٲیِو تِم سٲری اصوٗل یاد۔ اختلاف چھُنہٕ کرُن کینٛہہ، بحث چھُنہٕ کرُن کینٛہہ، مناظرٕ چھُنہٕ کرُن کینٛہہ۔ اگرے بُربل کُنہِ ساتن کانٛہہ اورٕ ونہِ، تمہِ خٲطرٕ چھُ علماء بِہِتھ۔ یِمو چھُ پنُن دامن تہِ پھولومُت۔ اگر اورٕ کانٛہہ بُربل ونہِ، یورٕ چھُنہٕ آمُت بُربل وننہٕ، تِکیازِ یہِ چھُ سانہِ امہِ دعوتُک اصوٗل، یہِ چھُ سانہِ امہِ منہجُک اصوٗل۔ اور ییٚتہِ ونان تۄہہِ واریاہ، دپان، ہے، کیٛاہ حض چھِو تُہۍ پننٮ۪ن یِمن مساجدن ناو تھاوان؟ تُہۍ کیٛاہ حض پننِس پانس ونان؟ پرٛٮ۪تھ اکھ چھُو پننِس پانس ونان، بہٕ گوس کُس؟ بہٕ چھُس سلفی، چھُنہ؟ ییٚتہِ چھُ ونان، ییٚمۍ الکُلیہ پوٚرمُت آسہِ، سُہ کیٛاہ گوٚو؟ سُہ گوٚو سلفی۔ مگر اہل الحدیثن منٛز چھِ تقریباً سٲری پانس ونان کیٛاہ؟ سلفی۔ أسۍ چھِ سلفی اکہِ اعتبار۔ اگر أسۍ بے اعتبار زمان وٕچھو، تیٚلہِ چھِنہٕ أسۍ سلفی کینٛہہ۔ بے اعتبار زمان معنی گوٚو تِم قرون یِمن متعلق نبی رحمت صلی اللہ علیہ وسلم فرمو، "خیر القرون قرنی ثم الذین یلونہم ثم الذین یلونہم۔" أسۍ ٲسۍ نہٕ پیغمبر کریم سٕنٛدِس دورس منٛز کینٛہہ، أسۍ ٲسۍ نہٕ صحابن ہٕنٛدِس دورس منٛز کینٛہہ، أسۍ ٲسۍ نہٕ تابعین ہٕنٛدِس دورس منٛز کینٛہہ، مگر سلفی چھِ أسۍ بے اعتبار الاعتقاد۔ یُس تِمن اسلافن عقیدٕ اوس، سُے چھُ، سُہ عقیدٕ چھِ أسۍ تہِ مانان۔ توے چھُ شیخ الاسلام، شیخ صالح عثیمین رحمہ اللہ، تِم تہِ چھِ فرماوان، اگر تۄہہِ کُنہِ ساتن کانٛہہ چھُنہ ونان، ہے، پننِس پانس گژھِ نہٕ یہِ ونُن، تِکیازِ اللہ تعالیٰ ہن چھُ اسہِ سورہ حجس منٛز فرمومُت، "هو سماکم المسلمین"، اللہ تعالیٰ ہن چھُ اسہِ ناو دیُتمُت کیٛاہ؟ مسلمان۔ اور تتہِ چھُ اسہِ پنُن عزیز تہِ ونان، دپان، ذاکر نائک صٲب تہِ حض اوس ونان، تٔمۍ ووٚن، بہٕ چھُس نہٕ کِہیٖنۍ، I am کیٛاہ؟ I am Muslim۔ لُکھ گٔے تُکنُے۔ مگر یتھ دورس منٛز پیٚیہِ ضروٗرت، نسبت چھِ بڑٕ اہم، نسبت چھِ بڑٕ اہم۔ ییٚتہِ یُس قبرِ نمن وول آسہِ، ییٚتہِ یُس گُرٮ۪ن ہٕنٛز پوٗجا کرن وول آسہِ، ییٚتہِ یُس شرک کرن وول آسہِ، سُہ تہِ چھُ پنُن پان گٔنٛزراوان اہل السنہ۔ اپُز چھا کِنہٕ صحیح چھُ؟ یہِ چھُ صحیح۔ مگر بیٛاکھ چھُ ییٚمہِ سایڈٕ شخص، یہِ چھُ خٲلص منٛگان وحدہ لا شریک۔ یہِ چھُ پنُن ڈیکہٕ نمراوان وحدہ لا شریک سٕنٛدِس دربارس منٛز۔ أمِس گٔے 20 ؤری اولاد آسنسٕے، أمِس گٔے 10 ؤری اولاد آسنسٕے۔ أمِس آیہِ دٔچھِنۍ کھووُرۍ واریاہ، ہے، کیٛاہ حض چھُکھ یتھ مسجد سۭتۍ تہٕ یتھ منہجس سۭتۍ وابستہٕ؟ توے چھُے نہٕ اولاد میلان۔ اگر ژٕ پھلٲنۍ جایہِ گژھکھ، ممکن چھُ تتہِ میلی اولاد۔ مگر أمۍ سُنٛد چھُ یورٕ اعلان آسان، وہاب چھُ اکھ ذات، سُہ چھُ وحدہ۔ اگر مےٚ اولاد دیُن آسہِ رۄبس 20 ؤری بعد کیٛاہ؟ اگر مےٚ رۄبس اولاد آسہِ دیُن، سُہ ہیٚکہِ مےٚ 30 ؤری بعد تہِ دِتھ۔ یتھ منہجس سۭتۍ وابستہٕ فرد چھُ نا اُمید گژھان، یہِ چھُ یتھ اُمید منٛز آسان کہِ اللہ تعالیٰ چھُ اولاد عطا کرن وول، رۄب کرِ ضروٗر اولاد۔ کائنات کِس رۄبس منٛگو، رۄبا، یِمن نہٕ اولاد چھُے سوٗزمٕتۍ، اولادِ صالح کرُکھ عطا۔ تِکیازِ لُکھ چھِ پامہٕ دِوان، لُکھ چھِ پامہٕ دِوان۔ لوٗکو دِژ سانٮ۪ن عزیٖزن تہٕ سانٮ۪ن ہمشیرن پامہٕ، حتیٰ کہِ یہِ تہِ ووٚنُکھ، دوٚپُکھ، یِم زن یتھ منہجس سۭتۍ وابستہٕ لڑکہٕ آسن، تِمن گژھن نہٕ کورِ حوالہٕ کرنہِ۔ یِم کورِ یتھ منہجس سۭتۍ وابستہٕ آسن، تِمن گژھِ نہٕ پنُن گرٕ دیُن اژنہٕ۔ یہِ چھُ سُہ مِشن، یہِ چھُ سُہ دعوت، ییٚمیُک علم بردار روٗد محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان چھُنہ، تلوارِ سۭتۍ اگر زخم لگہِ، تتھ چھُ کرٛول لگان۔ لگان چھُ سا؟ وۄنۍ یُس زیٚوِ سۭتۍ زخم لگہِ، تتھ چھُنہٕ کرٛول لگان۔ سانٮ۪ن ہمشیرن تہِ آیہِ زٔدۍ کرنہٕ کہِ حض اولادٕے چھُے نہٕ۔ ژٕ نے چھُکھ نہٕ فلٲنۍ جایہِ گژھٲنی، اوے چھُے نہٕ اولاد۔ مگر سٲنۍ ہمشیر کۭژاہ چھِ توحیٖدس پٮ۪ٹھ؟ یہِ چھُ پننِس بٲژس نِش طلاق نیُن برداشت کران، مگر شرک چھُنہٕ یہِ برداشت کران۔ یہِ چھُ سانٮ۪ن ہمشیرن تہٕ ماجن عقیدٕ راز۔ وۄنۍ چھِنہٕ کتھٕے سانٮ۪ن عزیٖزن تہٕ تۄہہِ گۄلابن۔ اللہ تعالیٰ تھٲیِن اَسہِ یتھ منہجس سۭتۍ وابستہٕ، تِکیازِ سانہِ أکِس ہمشیرس ٲسۍ قریباً قریباً 3 رٮ۪تھ گٔمٕتۍ نکاح کٔرمٕتِس۔ کینٛژن چھُ اللہ تبارک و تعالیٰ پیارناوان ؤری واد، تہٕ کینٛژن چھُ کینٛژس ٹایمسٕے منٛز رۄب کران اولاد عطا۔ أمِس ٲسۍ 3 رٮ۪تھ گٔمٕتۍ نکاح کٔرمٕتِس، اللہ تعالیٰ ہن سوٗز أمِس اولاد سٕنٛز اُمید، مگر یُس أمِس خاندار اوس، سُہ اوس وازٕ کٲم کران۔ وازٕ کٲم کرٕنۍ چھِ جٲیز، مگر ییٚلہِ شریعت کٮ۪ن حدوٗدن اندر آسہِ۔ ییٚلہِ یہِ کوٗر، یہِ ٲس توحیٖد گرانٕچ کوٗر، یہِ ٲس توحیٖد پسنٛد کوٗر۔ أمِس لوٚگ پَے، از درٛاو میون خاندار سُہ جانور ذبح کرنہِ، یُس نہٕ رۄب سٕنٛدِس ناوس پٮ۪ٹھ ذبح یی کرنہٕ۔ أمِس چھُ یہِ معلوم، نبی رحمت صلی اللہ علیہ وسلم فرمو، "لعن اللہ من ذبح لغیر اللہ۔" تٔمِس چھِ لعنت اللہ تعالیٰ سٕنٛز، یُس غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ ذبح کرِ۔ یُتھُے وۄنۍ وازٕ صٲب ذبح کٔرِتھ آو، شامس کیٛاہ أنِم گرٕ؟ کٲشرٮ۪ن چھُنہ عادت، سِنہِ ہن چھِ یِم ضروٗری اَنان۔ شامس یُتھُے أمۍ پنٕنۍ نیٚچی پننہِ ماجہِ اَتھِ یہِ سیُن دیُت، أمۍ ترٛوو ماجہِ سارنٕے بٲژن بانن منٛز بٲگرٲیِتھ۔ مگر أمۍ سٕنٛز خاندارنہِ چھُ معلوم کہِ کھیوٚن چھُنہٕ یہِ صحیح کینٛہہ۔ أمۍ ووٚن پننہِ ماجہِ، دوٚپنس، "ہے، مےٚ نہ حض ترٛٲیزِ نہٕ کینٛہہ، بلکہِ بہٕ چھُسو تۄہہِ تہِ ونان، تُہۍ تہِ کھیٚیزیو نہٕ کینٛہہ۔" وۄنۍ کتھ آزمٲیشہِ منٛز ترٛٲو یہِ رۄبن؟ بہٕ چھُس ونان کہِ قۄربٲنی کۭژاہ چھِ پٔتۍ کِنۍ۔ یہِ ترٛٲو یتھ آزمٲیشہِ منٛز رۄبن۔ أمِس ووٚن پنٕنۍ بٲژن، ییٚلہِ سٲری بٲژ کھٮ۪ن، ژٕ کیٛازِ کھٮ۪کھ؟ دوٚپنس، سٲری بٲژ اگر کھٮ۪ن، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ، تِکیٛازِ یہِ کھٮ۪نس چھُ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، یہِ چھُ حلال۔ دوٚپنس، جانور چھُ حلال، مگر طریٖقہٕ اوس نہٕ حلال کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ خاتوٗنہِ یہِ آزمٲیش برداشت کٔر، أمِس تھوٚو خاندارن شرط۔ دوٚپنس، اگر کھٮ۪کھ تہٕ چھکھ ژٕ میٲنۍ خاندارِنۍ، اگر نہٕ ژےٚ یہِ کھیوٚوُتھ، تیٚلہِ سمجھِ زِ مےٚ دیُتمے ژےٚ طلاق، پگہہِ پٮ۪ٹھ ؤٹھۍ زِ پنُن ڈیرٕ تہٕ گٔژھۍ زِ مٲلِس نِش واپس۔ اکھ چھُ کٔژ رٮ۪تھ؟ 3 رٮ۪تھ۔ دوٚیِم آزمٲیش، أمِس چھُ اللہ تعالیٰ ہن اولاد تہِ دیُتمُت۔ مُمکِن چھُ أمِس کورِ ہُنٛد عقیٖدٕ ہیٚکہِ اَتُتھ ڈگمگٲیِتھ، ہے نہ، مےٚ چھُ پننِس رِشتس رٲچھ کرٕنۍ، نتہٕ بہٕ ضایع گژھٕ، مےٚ بچہِ ضایع گژھِ۔ مگر أمۍ خاتوٗن دیُت صُبحٲے یِمن جواب، دوٚپنس، بہٕ کرٕ طلاق نیُن برداشت، مگر نافرمٲنی کرٕ نہٕ بہٕ برداشت محمد رسول اللہ۔ 3 مہینے کے بعد اس کی طلاق ہو گئی۔ تۄہہِ کیٛاہ چھُ باسان کہِ یتھ مسجد منٛز گٔیوٕ تُہۍ آز جمع، واز چھِ أسۍ دُنیا بوزان، واز ووت اَسہِ تنہٕ پٮ۪ٹھ بوزان، مگر پننِس منہجس کٔرِو آبیٲری کرنٕچ کوٗشش۔ یتھ پٔتۍ کِنۍ چھِ کٲفی زیادٕ قۄربٲنی۔ یہِ دیٖن اَسہِ تام واتناونس منٛز چھِ تکلیٖفن پٮ۪ٹھ تکلیٖف تُلمٕتۍ رسول رحمت علیہ الصلوۃ والسلام۔ ژےٚ تہٕ مےٚ کُس تکلیٖفا گوٚو وُنِس تام؟ ییٚمہِ دیٖن واتناونہٕ خٲطرٕ چھُ تکلیٖف برداشت کوٚرمُت ابو بکر رضی اللہ عنہ۔ ژےٚ تہٕ مےٚ چھُنہٕ زانٛہہ چپاتھ کھٮ۪مٕژ کینٛہہ دیٖنہٕ باپتھ۔ کبھی نہیں۔ مےٚ چھُنہٕ زانٛہہ چپاتھ ؤژھمٕژٕے، بلکہِ مسجد چھِ کۄلگامہِ کیو تھٲومٕژ تیار۔ آز آیہِ علماء، یِمو دیُت پنُن موضوع، یِمو کوٚر موضوع سۭتۍ انصاف تہٕ یِمو بوزنو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ مگر سوال چھُ ابو بکر صدیق رضی اللہ عنہ، ییٚمۍ خانہ کعبس منٛز پننہِ دعوتُک اعلان کٔرِتھ، پننہِ اسلامُک اعلان کٔرِتھ، أکِس شخصہٕ سٕنٛدِ بوٗٹہٕ سۭتۍ چپاتھ چھِ کھٮ۪مٕژ کتھ؟ سیرت پٔرۍزیو، سیرت پٔرۍزیو، سیرت ٲسۍزیو پران، اَمہِ سۭتۍ چھُ ایمان کیٛاہ گژھان؟ اَمہِ سۭتۍ چھُ تازٕ گژھان ایمان۔ عظمت صحابہ ٲسِو نا تُہۍ اوٚتام بوزان؟ أکِس أکِس صحابیَس پٮ۪ٹھ۔ راتھ دیُت مےٚ خطبہ جمعہ سیرت عمر، بہٕ چھُس مسلسل پکان، مےٚ گٔے آز قریباً ٲٹھ جمعہ پران أتھۍ پٮ۪ٹھ۔ راتھ کٔر مےٚ سیرت سٹارٹ، سیرت عمر ابن الخطاب رضی اللہ عنہ۔ مےٚ چھُ باسان تقریباً لگن 7-8 جمعہ تتھ۔ 7-8 جمعہ لگن سیرت عمر ابن الخطاب رضی اللہ عنہ۔ مگر اسہِ چھُ پٮ۪وان سمندر کرُن کتھ منٛز بنٛد؟ مگر تۄہہِ مسلمانن اگر فرصت چھِ، تۄہہِ میانٮ۪ن عزیزن اگر فرصت چھِ، تُہۍ گٔژھِو نہٕ فتنن ہٕنٛدۍ شکار کینٛہہ اگر تُہۍ منہج السلفس سۭتۍ وابستہٕ روٗزِو۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ وۄنۍ تھاوو پنٕنۍ اصوٗل یاد انشاءاللہ۔ گۄڈٕنیُک اصوٗل سُہ گوٚو الاصل العام الذي يمشي عليه أهل الحديث هو اتباع الكتاب والحديث الصحيح على فهم السلف الصالح۔ ییٚمہِ جماعتُک منشوٗر تہٕ اصوٗل تہٕ ضٲبطہٕ تہٕ قٲیدٕ چھُ یِہوٚے۔ اکھ چھِ أسۍ اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز کران اتباع۔ رۄب سٕنٛز کِتاب کۄس چھِ؟ قرآن مجید۔ ذلك الكتاب لا ريب فيه۔ اتھ چھُ کِتاب ناو، اتھ چھُ قرآن ناو، اتھ چھُ برہان ناو، اتھ چھُ ذکر ناو، اتھ چھُ تنزیل ناو، مختلف ناو چھُ قرآن کریم۔ دوٚیِم، یتھ جماعتس چھُ منہج تہٕ اصوٗل، یِم چھِ سُے حدیث مانان یُس کُس آسہِ؟ صحیح آسہِ، یتھ کُن اوٚتام سٲنۍ محترمن اشارٕ کوٚر، صحیح حدیث۔ مگر وۄنۍ اگر اسہِ قرآن و سنت سمجھُن آسہِ، سمجھو کٕہٕنٛدِس طریٖقس پٮ۪ٹھ؟ سلفن ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ یِہوٚے چھُ منہج السلف۔ سلف چھُ مراد صحابہ کرام رضوان اللہ علیہم اجمعین۔ یِم گٔے تِمے اسلاف یِمو پننیو چشمو وُچھ رسول رحمت۔ اسہِ چھُ غٲبس پٮ۪ٹھ ایمان، اسہِ چھُ غٲبس پٮ۪ٹھ ایمان۔ یِم ٲسۍ برونٛٹھ کنٮ۪تھ زانو یہِ تلمس تہ کٔرِتھ آسان رسول رحمت علیہ الصلوۃ والسلام۔ اسلافن ہُنٛد منہج چھُ یی۔ مثال تھٲیزیو یاد، آز آوُس بہٕ کۄلگٲمِس منٛز، مےٚ باسان واریاہہِ کٲلۍ۔ یہِ کیٛاہ چھُ حض یہِ؟ یہِ کیٛاہ چھُ؟ اَتھٕ۔ یَتھ اَتھَس منٛز کٔژ اونٛگجہِ چھِ؟ پانٛژھ۔ کٔژ گنٛڈ چھِ؟ کٔژ گنٛڈ گٔے؟ 15 گنٛڈ۔ یِہوٚے اَتھٕ آو اُستاد تہٕ تٔمۍ بنوو یہِ اَتھٕ حض کلاس منٛز بورڈَس پٮ۪ٹھ۔ یہِ اَتھَس منٛز تفصیٖل، سُہ کٔر سٲرٕے اُستادَن ذِکِر۔ کٕمَن بٕتھِ کَنۍ؟ سٹوٗڈنٹن بٕتھِ کَنۍ۔ یَتھ اَتھَس منٛز چھِ پانٛژھ اونٛگجہِ، یَتھ منٛز چھِ 15 گنٛڈ، یَتھ منٛز چھِ ییٖژاہ رَگہٕ پَکان، اَکھ رَگ چھُ یور، بیٛاکھ چھُ یور، یَتھ منٛز چھُ یوٗتاہ خوٗن گژھان سٔرکُلیٹ۔ یہِ سٲرٕے تفصیٖل کٔر اَمہِ اَتھٕچ اُستادَن کٕمَن بٕتھِ کَنۍ؟ گوٚو، اوٚتَتھ تام اوس اَمہِ اَتھُک علم اُستادَس نِش، وۄنۍ کٕمَن لٔج پَے؟ سٹوٗڈنٹن۔ یُتھُے چھُٹی ہُنٛد ٹایم ووت، اُستاد تہِ درٛاو تہٕ شاگرد تہِ درٛاے، مگر بورڈ مِٹوو نہٕ کٲنٛسے۔ اَتہِ روٗد یہِ بورڈس پٮ۪ٹھ اَتھٕ بنٲوِتھٕے۔ کمٕے کال گوٚو منٛزٕ، اَتھ کلاسس منٛز ژاو بیٛاکھ جماعت، بیٚیہِ سٹوٗڈنٹس آے۔ یِمو وُچھ اَتھ بورڈس پٮ۪ٹھ اَتھٕ بنٲوِتھ۔ وۄنۍ چھِ یِم پانہٕ کران سمجھنٕچ کوٗشِش، اما اُستادن اَتھٕ بنوو تہٕ بنووُن کیٛازِ؟ یِمو کوٚر پننہِ جایہِ اتفاق، شاید چھُ اُستادن اَتھٕ بنوومُت بورڈس پٮ۪ٹھ اَمہِ موٗجوٗب، لڑکہٕ چھِ ٲسمٕتۍ کلاسس منٛز شور کران، أمۍ چھُ اُستادن یِمن ووٚنمُت، ہے، ژھۄپہٕ کٔرِو، نتہٕ لایو بہٕ ییٚمے اَتھٕ سۭتۍ۔ بہٕ پرٛژھٕ تۄہہِ، یُس یِمو طالبہِ علمو، یہِ دوٚیمو طالبہِ علمو، دوٚیِم جمٲژن یہِ سمجھ، یِہنٛدِ مُطابق چھا سمجھ صحیح کِنہٕ غلط؟ یِہنٛدِ مُطابق چھُ صحیح۔ یِہنٛدِ مُطابق چھُ صحیح۔ یِمو تہِ کوٚر اجتہاد، یِم ؤتھۍ تہٕ درٛاے۔ بورڈ مِٹوو نہٕ کٲنٛسہِ۔ بیٛاکھ جماعت ژاے، یِمو تہِ وُچھ بورڈس پٮ۪ٹھ اَتھٕ بنٲوِتھ، یِمو کوٚر بیٚکہِ طریٖقہٕ پیش۔ دوٚپُکھ، شاید چھُ اُستاد اوسمُت یِتھ پٲٹھۍ اَتھٕچ کیٛاہ تامَتھ وَنان۔ یہِ تہِ جایہِ بیٛاکھ ژاے، سٲری چھِ پَنُن پَنُن کران ذِکِر۔ مگر اگر بہٕ تۄہہِ پرٛژھٕ، اَمہِ اَتھٕچ اَصٕل حقیٖقت کٕمَن نِش؟ ہاں؟ یِم گۄڈٕنِکۍ شاگرد چھِ۔ وٕچھِو وۄنۍ، یُس یہِ اَتھٕ اُستادَن بنوو نا بورڈس پٮ۪ٹھ، یہِ چھُ اِسلام۔ ییٚمہِ اِسلامُک گۄڈٕنیُک شارح چھُ رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ یِمن بٕتھِ کَنٮ۪تھ اِسلامٕچ شرح کٔر نا رسوٗلِ رحمت صلی اللہ علیہ وسلم، تِم کٕم چھِ؟ اوٚت تامَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ یِمن نِش چھُ مُکمل تہٕ مُفصل تفصیٖل۔ أسۍ چھِ وَنان، اگر تۄہہِ وۄنۍ دیٖن تہٕ اِسلام سمجھُن آسہِ، تیٚلہِ سمجھزیو تِمن شاگردن ہٕنٛدِ مُطابق، یِم شاگرد برونٛٹھ کَنٮ۪تھ ٲسۍ رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ اختلاف روزیا؟ وۄنۍ ییٚلہِ کۄکر ناگ چھُ، یۄس ویری ناگ چھُ، جہلم نیران، یُس تتہِ ترٛیش چیٚیہِ، تٔمِس چھُنہٕ کانٛہہ اِشکالا روزان کہِ ہے، خبر یتھ ما گوٚو کانٛہہ چیٖز۔ مگر یِم پتہٕ کۄلہٕ درٛایہِ، کۄلگام کیو لگٲوٕس أڑہن منٛز، باقیو ضلعو لگٲو أڑہن منٛز، سٲری چھِ دپان، ہے، گۄڈٕ کٔرِو یتھ پیوٗرِفاے، آب چھا صاف کِنہٕ؟ دیٖن رٹھ تتھ جایہِ، یتھ جایہِ دیٖن درٛاو۔ توے چھُ گۄڈٕنیُک اصوٗل امام احمد بن حنبل رحمۃ اللہ علیہ، أمۍ سٕنٛز کِتاب چھِ اصوٗل السنہ، یِم تہِ چھِ اتھ منٛز کران ذِکر، دپان اصوٗل السنہ عندنا التمسك بما كان عليه اصحاب رسول الله علیہ الصلوۃ والسلام۔ اسہِ چھِ مضبوٗطی سان تھپھ کرٕنۍ تتھ، یتھ پٮ۪ٹھ سٲنۍ اسلاف ٲسۍ، صحابہ کرام رضوان اللہ علیہم اجمعین۔ سانٮ۪ن اسلافن ہُنٛد اصوٗل اوس، منہج سلفُک اصوٗل چھُنہ الرجوع الی الکتاب والسنہ۔ ییٚلہِ تہِ کُنہِ چیٖزس منٛز اختلاف آسہِ، رجوع کتھ کُن؟ کتاب تہٕ سنتس کُن۔ فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ سورُے تنازٕ گژھِ ختم۔ بغیر منافرت، بغیر تعصب کٔرِو تُہۍ دعوت سمجھنٕچ کوٗشِش۔ گۄڈٕنیُک اصوٗل کیٛاہ تھوٚو یاد اَسہِ؟ اکھ، اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز پیروی کروا؟ بیٚیہِ رسوٗلِ رحمت علیہ الصلوۃ والسلام سٕنٛدۍ یِم صحیح احادیث آسن، تِم مانو، مانوا؟ مگر ییٚلہِ وۄنۍ یِم دۄنوَے چیٖز سمجھنۍ آسن، سمجھو کٕہٕنٛدِ مُطابق؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ نمبر، اور یہِ چھُ حق تہِ۔ دپان، "ليس كل من انتسب إلى أهل الحديث فهو منهم حتى يمشي على طريقتهم۔" دپان، ضروٗری چھُنہٕ پرٛٮ۪تھ اکھ یُس پننِس پانس اہلِ حدیث ونان آسہِ، سُہ کیٛاہ آسہِ؟ اہلِ حدیث، یوٚتتھ تام نہٕ سُہ اہل الحدیثن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ یُس یہِ نوٚو نوٚو نفر چھُنہ آسان، ییٚمِس أسۍ ونان چھِ بدعتی۔ بدعتی چھُ، بدعتی سُنٛد بدعت چھُ کُنہِ نتہٕ کُنہِ وقتہٕ ظٲہِر گژھان۔ مثلاً وٕنکیٚنس چھِ واریاہ سانٮ۪ن صفن منٛز چھِ تِم بِہِتھ آسان، پھِکِس سۭتۍ پھیُک رلٲوِتھ چھِ تِم بِہِتھ آسان۔ بہٕ کیٛاہ چھُس پننہِ جایہِ سمجھان، یہِ کیٛاہ چھُ؟ اہل الحدیث۔ مگر کُنہِ ساتہٕ چھِ تٔمۍ سٕنٛدۍ زیٚیہِ تہٕ تٔمۍ سٕنٛدیو جواریو تہٕ اعضاو سۭتۍ سُہ حرکت گژھان، تتہِ چھُ ثٲبت گژھان کہِ اہل حدیث گژھِ نہٕ یہِ آسُن کینٛہہ۔ پننہِ نَیہِ کامہِ سۭتۍ چھُ یہِ واضح کُنہِ نتہٕ کُنہِ جایہِ گژھان۔ لہذا یُس یہِ دوٚیِم اصوٗل چھُ، اہل الحدیث چھُ سُے یُس منہج السلف کِس طریٖقس پٮ۪ٹھ مکمل پکان آسہِ۔ نتہٕ ونہِ کانٛہہ پننِس پانس، ییٚتہِ ووٚن واریاہو پننِس پانس سلفی، مگر تِم چھِ سلفیتس درٛوت وایان۔ تِم چھِ سلفیتس موٗل پرٛاٹان، مگر نیٚبرۍ کِنۍ چھُ ناو آسان تِمن بوٚڑ، القابن ہٕنٛز بٲرِش کہِ یِم کم گٔے؟ یِم گٔے سلفی۔ اوے چھُ تۄہہِ میانٮ۪ن عزیٖزن سمجھنٕچ کوٗشِش کرٕنۍ۔ پانہٕ کٔرِو تُہۍ پرنٕچ کوٗشِش۔ مےٚ چھُ اُمید انشاءاللہ کۄلگٲمِس منٛز آسن دروس گژھان، گژھان چھا؟ انشاءاللہ دروسن ہُنٛد اہتمام چھُ کرُن۔ درسو سۭتۍ پکو أسۍ واریاہ برونٛٹھ، تِکیازِ تبلیغ چھُ وٕنکیٚنس جماعتس ریٖڑھ کی ہڈی، تبلیغ چھُ بڑٕ اہم۔ مگر یِم زن یہِ نٔے نٔے پوے چھِنہ سٲنۍ، یِم سفید ریش وٲلۍ بُزرگ، یِمو چھِ محنت کٔرمٕژ، یِمو چھُ تۄہہِ وٕنکیٚنس پنُن منہج واضح کوٚرمُت۔ یتھ منہجس محٲفظ تہٕ حفاظت کرنہٕ خٲطرٕ چھُ یِمن سانٮ۪ن عزیٖزن کھڑا گژھُن۔ گژھوا انشاءاللہ؟ ییٚتہِ وٕچھِو تُہۍ، تۄہہِ آسہِ أکِس امام سُنٛد ناو بوٗزمُت، شیخ الاسلام ابن تیمیہ سُنٛد خاص شاگرد، تٔمِس کیٛاہ اوس ناو؟ ابن القیم رحمۃ اللہ علیہ۔ ییٚمِس سۭتۍ اللہ تعالیٰ خٲر یژھِ، تٔمِسٕے چھُ دیٖنُک سمجھ کران عطا۔ من یرد اللہ بہ خیرا یفقہہ فی الدین۔ شیخ الاسلام ابن القیم درٛاو حجس۔ أمۍ سٕنٛز چھِ مشہوٗر کِتاب اکھ، یتھ ناو چھُ زاد المعاد۔ ییٚتہِ چھِ کٲشِرۍ لُکھ اگر وۄتھن نہ، یا باقٕے عشیق، یِمن آسہِ حجس گژھُن، یِم چھِ گۄڈٕ آسان رٮ۪تس ونان، ہے، پریشر کُکر اوٚنا اَسہِ، ہے، اَسہِ چھا توٚمُل برابر، مسالہٕ تھووا برابر۔ شیخ الاسلام ابن القیم رحمۃ اللہ علیہ، یُتھُے سُہ حجس درٛاو، تٔمِس حجس منٛز یتھ یتھ جایہِ تٔمِس موقعہٕ میوٗل، سُہ اوس تتھ تتھ جایہِ زاد المعادس اکھ اکھ پیج لیکھان۔ یُتھُے شیخ الاسلامن حج مۄکلو، حجہِ پتن آو شیخ الاسلام واپس، أمۍ ٲس ژورن جلدن منٛز کتاب لیچھمٕژ، یتھ ناو چھُ زاد المعاد۔ کٔژن جلدن منٛز؟ ژورن جلدن منٛز۔ أسۍ روزو نہ حظ، أسۍ حظ چھِ یِتھ پٲٹھۍ، جمعہ دۄہ تہِ بیٚہمو یِتھ پٲٹھۍ، یُس اورٕ واز پرِ، أسۍ حظ چھِ یِتھ پٲٹھۍ۔ پانہٕ کرو نہٕ أسۍ پنٕنۍ اصوٗل تہٕ پنٕنۍ منہج سمجھنٕچ کوٗشش۔ چیلنجز چھِ کٲفی، فتن چھِ کٲفی۔ ییٚتہِ درٛاو فتنہٕ اکھ، تِمو کوٚر، دوٚپُکھ، یۄس زن رجمٕچ آیت چھِنہ قرآنِ کریٖمس منٛز، دوٚپُکھ، یہِ چھُنہٕ قرآن کینٛہہ۔ نعوذ باللہ من غضب اللہ۔ پردٕ، یتھ أسۍ ونان چھِ کورٮ۪ن کیٛاہ کرُن؟ حجاب۔ دوٚپُکھ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ دوٚپُکھ، یہِ چھُنہٕ ضروٗری۔ موسیقی، تُہۍ چھِوا حلال تتھ ونان کِنہٕ حرام؟ حرام۔ دوٚپُن، نہ، یہِ چھُنہٕ حرام کینٛہہ۔ مگر ییٚلہِ بہٕ دٔچھُن کھووُر چھُس نظر تراوان، تٔمِس سۭتۍ پکن وٲلۍ وۄپر نہٕ کینٛہہ، ہمارے ہی بنتے۔ یہِ چھُ بوٚڑ بارٕ وجہ، أسۍ چھِنہٕ علمِ دیٖنس کُن رٲغب کینٛہہ۔ دروسن ہُنٛد اہتمام چھُ بڑٕ لٲزم۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ لہذا یُس ترٛیٚیِم اصوٗل چھُ اہل الحدیثن ہُنٛد، سُہ گژھِ آسُن تۄہہِ منٛز طریٖقہٕ تہِ انشاءاللہ۔ اہل الحدیث یستعملون مع من خالفهم العدل والانصاف۔ اہل الحدیث سُنٛد طریٖقہٕ گژھِ آسُن، یِہُنٛد منہج گژھِ آسُن، یُس تہِ یِمن مخالفت کرِ، یِم گژھن یور یِن تِمن سۭتۍ عدل سان پیش، بڑٕ انصاف سان پیش، اخلاق سان پیش۔ یہِ گژھِ نہٕ انسان ونُن اینٹ کا جواب، ہے نہ حظ، أمۍ حظ ووٚنُے فلٲنۍ مولوی صٲبس سٲنِس متعلق، کِہیٖنۍ پرواے چھُ۔ اگر یِم سانٮ۪ن علماءن تہٕ سانٮ۪ن اساتذہ کرامن کوٗت تہِ بُرٕ بل ونن، مےٚ چھُنہٕ باسان تیوٗت ونن یِم، یوٗتاہ وننہٕ آو رسول اللہ صلی اللہ علیہ وسلم۔ ذاتس اگر کانٛہہ بُرٕ بل ونہِ نا اَسہِ، کٕہٕنۍ حرج نہٕ۔ سٲنِس عیالس اگر کانٛہہ بُرٕ بل ونہِ نا، کٕہٕنۍ پرواے نہٕ۔ یِم تکلیف چھِ برداشت کٔرمٕتۍ رسول رحمت علیہ الصلوۃ والسلام۔ تِمن آو ساحر تہِ وننہٕ، تِمن آو کاہن تہِ وننہٕ، تِمن آو نعوذ باللہ یہِ وننہٕ کہِ یہِ چھُ رشتہٕ ژٹن وول پیغمبر۔ نعوذ باللہ من غضب اللہ۔ اہل حدیث سُنٛد منہج تہٕ دستور گژھِ آسُن، أمۍ سُنٛد ضٲبطہٕ گژھِ آسُن۔ یُس تہِ یِمن مخالفت کرِ، یِم گژھن نہٕ تٔمِس یورٕ اینٹ کا جواب پتھر سے دِنۍ کینٛہہ، بلکہ العدل والانصاف۔ کروا؟ اَمے عدلہٕ سۭتۍ گٔے واریاہ اشخاص دین اسلامس منٛز دٲخل۔ امِچ بٔڑ مثال چھِ حضرت ثمامہ رضی اللہ تعالیٰ۔ یہِ اوس گورنر اکہِ قومُک۔ ییٚلہِ یہِ صحابہ کرامو یہِ گورنر رٔٹِتھ اوٚن، یہِ کۭژاہ بٔڑ کامیٲبی چھِ۔ مسجد نبویس منٛز آو گنڈنہٕ ثمامہ، یہِ چھُنہٕ وُنہِ اسلامس منٛز دٲخل۔ گوٚو فکری طور، بوقتِ ضروٗرت ہٮ۪کون أسۍ غٲر تہِ کتھ منٛز ژٲنِتھ؟ ہاں، اتھ چھُنہٕ پٔتۍ کِنۍ کمنٹ آسان لیکھنہٕ کینٛہہ، گۄڈٕ گژھِ دیٖن پرُن۔ ییٚلہِ ثمامہ مسجد منٛز گنڈنہٕ آو، أمِس آو کالہٕ تہِ رسول رحمت علیہ الصلوۃ والسلام، وَن کیٛاہ چھُکھ وَنان؟ دوٚپنَس، مےٚ کیٛاہ چھُ وَنُن؟ إن تنعم تنعم۔ اگرے یَلہٕ ترٛاوَکھ تہٕ ترٛاو، اگر پونٛسہٕ گژھنَے تہٕ پونٛسَے منٛگ، تِم تہِ ہٮ۪کہٕ بہٕ دِتھ۔ دوٚپنَس، مےٚ مُتعلقن کیٛاہ چھِ چٲنۍ راے؟ ثمامس اوس نہٕ وُنہِ ہدایت کوٚرمُت رۄبن کینٛہہ، مگر ییٚمِس وُنہِ رۄب ہدایت کرِ، تٔمِس کرِ نہٕ گمراہ۔ ثمامہن دوٚپ، مےٚ نہ حض چھُنہٕ تیُتھ رویہِ کٕہٕنۍ ناپسند، یوٗتاہ مےٚ تُہُنٛد رویہِ مُبارک چھُ ناپسند، یا رسول اللہ۔ اگر اَسہِ وۄنۍ کانٛہہ بُرٕ بَل، یہِ دَپہِ کہِ نہ حض، أمۍ ووٚن نا مےٚ خلاف۔ ییٚتہِ چھِ بعض اوقاتن منٛز علماء آسان ممبرن پٮ۪ٹھ جنگ کران، اور ان کو ہم اہل علم میں نہیں گنواتے ہیں۔ ییٚلہِ رویہِ مُبارکس مُتعلقن یوٗتاہ تیز کلٲمی کرنہٕ آیہِ، دوٚپنس، اچھا وَن سا، یتھ شہرس مُتعلقن کیٛاہ چھُکھ ژٕ ونان؟ شہر چھُنہٕ عام کینٛہہ، شہر چھُ مدینہ المنورہ۔ یتھ سٲرسٕے جماعتس دِیِن توفیق رب ذوالجلال، تۄہہِ تہِ واتنٲیِن کائناتُک رب، اسہِ تہِ واتنٲیِن رب کائنات۔ ییٚلہِ دوٚپنس شہرس مُتعلق، دوٚپنس، مےٚ نہ حض چھُنہٕ تیوٗت شہر کٕہٕنۍ ناپسند، یوٗتاہ مےٚ مدینہ المنورہ چھُ ناپسند۔ زٕ ترٛےٚ دۄہ گٔے، صحابہ کرامن ووٚنُکھ، کھٮ۪ن چٮ۪ن دیٖزیوس برابر، یُتھ نہٕ زیادٕ عذاب کٔرِوس۔ یُتھُے ترٛیٚیِمہِ دۄہ آیہِ رسول رحمت علیہ الصلوۃ والسلام، یہِ چھِنہ بٔڑ کامیٲبی صحابہ کرامن ہٕنٛز۔ دوٚپنکھ، ہے، ترٛٲیوُن حض یَلہٕ۔ دوٚپنس، ثمامہ، وۄتھ سا نیر، ژٕ گوٚوُکھ وُنہِ آزاد۔ اخلاق، عدل، انصاف۔ ییٚلہِ ثمامہ مسجد نبوی نٮ۪بر پکان چھُ، ذہنس منٛز چھُ یی سونٛچان، ہے، مےٚ أمِس یوٗتاہ بُرٕ بَل ووٚن، ہے، مےٚ أمِس سۭتۍ ییٖژاہ زیادتی کٔر، یِمو کوٗتاہ رُژر کوٚر مےٚ پیش۔ وُنہِ چھِ مسجد غمامس نزدیٖک، اپٲرۍ ٲسۍ کھٔزرٕ باغ، واپس چھُ پنٕنۍ قدم پھیران حضرت ثمامہ بن اثال رضی اللہ تعالیٰ عنہ۔ وضو، غسل وغیرہ کٔرِتھ یُتھُے نزدیٖک ووت نا مسجد نبویس، أنٛدرٕ کنی پیٚیہِ نظر رسول رحمت علیہ الصلوۃ والسلامن۔ ثمامہ چھُ واپس پکان، أمۍ دِژ أمِس أنٛدرٕ کنی ناد، دوٚپنس، ثمامہ، واپس کیٛازِ؟ مےٚ ژٕ آزاد کوٚرمکھ، نیر۔ کِہیٖنۍ پرواے چھُنہٕ۔ ییٚلہِ برونٛٹھ کُن ثمامہ آو، ثمامہ سٕنٛدِ زیٚوِ پٮ۪ٹھ چھُنہٕ کِہیٖنۍ، بس چھُ کلمہ اشہد ان لا الہ الا اللہ و اشہد انک رسول اللہ۔ بہٕ چھُس گوٲہی دِوان، کٕہٕنۍ تہِ چھُنہٕ معبوٗدِ برحق سوائے اللہ جل وعلا۔ بہٕ چھُس گوٲہی دِوان، بے شک حض چھُو تُہۍ اللہ تعالیٰ سٕنٛدۍ رسول۔ اگر ثمامہ اسلامس منٛز دٲخل گوٚو، کَمہِ وجہ سۭتۍ؟ اکھ عدل تہٕ بیٚیہِ انصاف، اخلاق تہٕ کردار۔ تھاوا یہِ اصوٗل پنُن یاد؟ انشاءاللہ انسان گژھِ نہٕ جذبٲتۍ بنُن کینٛہہ، انسان گژھِ نہٕ بیٚیِس مکتبہ فکرِس بُرٕ بل ونُن کینٛہہ۔ تِم چھِ سٲنۍ بٲے، ہدایت کٔرِن سارنٕے ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ نمبر 4، اور یہِ چھُ ممکن۔ دوٚپُن، الاختلاف یقع بین اہل الحدیث۔ دوٚپُن، اہل حدیثن درمیان تہِ ہیٚکہِ کُنہِ ساتہٕ پانہٕ ؤنۍ کیٛاہ گٔژھِتھ؟ اختلاف۔ گژھان چھا کِنہٕ نہٕ؟ گژھان چھا؟ مگر یُس یِہُنٛد یہِ اختلاف، ولا یفرق بینہم، یہِ اختلاف چھُنہٕ یِمن افتراق کران۔ اختلاف چھُ، ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ، ہے، ٹایم تھاوس 5 منٹ کمٕے، بیٛاکھ وَنہِ، نہ حض، ٹایم تھاوس 5 منٹ۔ مگر یُس ونان چھُ 5 منٹ وال، تٔمۍ سٕنٛز دعوت تہِ چھُ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ یُس ونان 5 منٹ کھالوس، تٔمۍ سٕنٛز دعوت تہِ چھُ قال اللہ و قال رسول اللہ۔ گویا اگر اہل حدیثن درمیان کُنہِ ساتن گژھِ تہِ پانہٕ ؤنۍ اختلاف، مگر الگ الگ چھِنہٕ یِم گژھن وٲلۍ دعوتس منٛز کینٛہہ۔ رۄب چھُ فرماوان، واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ یاد تھاوا؟ یاد تھاوا انشاءاللہ؟ اللہ تعالیٰ کٔرِن اَسہِ اتحاد و اتفاق عطا، رۄب کٔرِن اَسہِ پانہٕ ؤنۍ بھایی چارہ عطا، بیٚیہِ دِیِن اَسہِ اکھ أکۍ سُنٛد احترام کرنُک توفیق۔ ییٚتہِ چھِ کِتاب اکھ علامہ المقبلی سٕنٛز، اَتھ کِتاب چھُ ناو العلم الشامخ فی ایثار الحق علی الآباء والمشائخ۔ یہِ چھُ اَتھ کِتابہِ منٛز علامہ المقبلی لیکھان، دَپان، یِم زَن فرقہ ناجیہ صحابہ کرام، تِمن منٛز تہِ گوٚو نا اَکہِ ساتَن واریاہ لَٹٮ۪ن گوٚو صحابہ کرامن تہِ پانہٕ ؤنۍ کیٛاہ؟ اختلاف۔ مگر تِہُنٛد اختلاف اوس نہٕ تِمن الگ الگ کران کینٛہہ۔ اکھ اوس پتہٕ الگ ونڈٕ بناوان، بیٛاکھ اوس الگ ونڈٕ بناوان، یہِ اوس پنٕنۍ دعوت پکناوان، یہِ اوس پنٕنۍ دعوت پکناوان۔ نہ، صحابہ کرامن ہٕنٛز دعوت ٲس کُنی۔ اگر ژٕ کُنہِ مسلس منٛز صحابہ کرامو پانہٕ ؤنۍ کیٛاہ کوٚر؟ اختلاف۔ یہِ چھُ ممکن، یہِ چھُ ممکن، اَسہِ ہیٚکہِ پانہٕ ؤنۍ کُنہِ ساتَن اختلاف گٔژھِتھ، مگر الگ الگ گژھو نہٕ أسۍ گژھُن کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ مضبوٗطی پانہٕ ؤنۍ۔ نمبر یہِ حض 5، سُہ گوٚو القول الخطأ مردود۔ غلط کتھ یۄس تہِ آسہِ، سُہ مٲنِوا تُہۍ؟ ہاں؟ اہل الحدیثن ہُنٛد طریٖقہٕ گژھِ آسُن، یۄس غلط کتھ آسہِ، سُہ مانو نہٕ کینٛہہ۔ وَإِنْ كَانَ قَائِلُهُ مِنْ أَهْلِ الْحَدِيثِ، اگر سُہ غلط کتھ کرن وول کُس آسہِ؟ اہل حدیث تہِ آسہِ۔ أسۍ گژھو نہٕ سُہ کتھ مانٕنۍ کینٛہہ۔ ییٚتہِ وَنہِ کانٛہہ نہ حظ، وۄنۍ ووٚن نہ حظ ییٚمۍ مولوی صٲبن یہِ، تَوَے چھُس بہٕ مانان، تَوَے چھُس بہٕ مانان، أمۍ مولوی صٲبن ووٚن۔ سٲنۍ دعوت چھِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ اَتھ دعوتس سۭتۍ موافق ٲسِتھ، کٔرۍ زِ علی العین والراس، کٲشِر پٲٹھۍ گوٚو تالہِ پٮ۪ٹھ۔ امام شافعی چھُ فرماوان رحمہ اللہ، دَپان، اگر میون قول کُنہِ ساتن تُہۍ وٕچھِو قرآن و سنتس مخالف، قرآن و سنت رٔٹۍزیو، میون قول ترٛٲیزیو۔ اگرچہِ امام شافعی پتہٕ صٲب کُس تہِ آسہِ، اگر امام آسہِ، اگر زیُٹھ آسہِ، خطیب آسہِ، وٲعظ آسہِ، مقرر آسہِ، مدرس آسہِ، اگر اہل حدیث آسہِ، پتہٕ ونن کانٛہہ کتھ غلط، مٲنِوا کِنہٕ ترٛٲیِو؟ شاباش۔ سُہ چھُ ترٛاوٕنۍ، سُہ چھُ ترٛاوٕنۍ۔ اگرچہِ ونن وول پتہٕ زُبیر صٲب آسہِ، ارشاد صٲب آسہِ، بیٚیہِ کانٛہہ مولوی صٲب آسہِ، گُلزار صٲب آسہِ، غلط کتھ چھِ غلط۔ یہِ ترِ تیٚلہِ فکرِ، ییٚلہِ أسۍ اُستادن سۭتۍ وابستہٕ روزو۔ نمبر 6، دپان اہل الحدیث یعملون بجمیع مسائل الدین ویتمسکون بها۔ اہل الحدیث چھِ دین کِس أکِس أکِس مسلس پٮ۪ٹھ نظر تھاون وول تہٕ بیٚیہِ عمل کرن وول۔ یہِ چھُنہٕ کینٛہہ کہِ گوٗج کھٮ۪کھ تہٕ دِل ژھٕنکھ۔ نہ، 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 دیٖن چھُنہٕ یہِ مانان کینٛہہ۔ دیٖن یُتھُے آسہِ، سُہ چھُ یہِ دِل تہِ مانُن، سُہ چھُ گوٗج تہِ مانُن۔ سُہ چھُ گوٗج تہِ مانٕنۍ۔ اَوَے چھُ قاضی عیاض صٲب، أمۍ سٕنٛز کِتاب چھِ ترتیب المدارک۔ یہِ چھُ اَتھ کِتابہِ منٛز لیکھان، دَپان، اَکھ شخص آو، أمۍ کوٚر سوال امام مالک رحمۃ اللہ علیہ۔ امام مالک اوس وۄستاد امام شافعی صٲبس رحمہ اللہ۔ اتٮ۪تھ پیٚیہِ مےٚ أمۍ سٕنٛز یہِ اکھ کتھ یاد۔ امام مالک صٲبن وُچھ اکہِ ساتہٕ امام شافعی رحمہ اللہ، دوٚپنس، "اراک فی وجہک نور۔" دوٚپنس، "اے امام شافعی، مےٚ چھُ چٲنِس بٕتھِس منٛز کیٛاہ یِوان اَتھِ؟" ییٚتہِ چھِنہٕ أسۍ کٲنٛسہِ، ییٚمِس ریش چھِ آسان بڑٕ شوٗب دار، کٲنٛسہِ چھُ آسان بڑٕ سفید ریش، کٲنٛسہِ چھِ آسان زیوٗٹھ ریش۔ پتہٕ چھِ کٲشِر پٲٹھۍ أسۍ دپان، أمِس چھُ بٕتھِس کیٛاہ پشپان؟ أمِس چھُ نوٗر پشپان۔ امام مالک صٲب چھُ ونان، "اراک فی وجہک نور"، مےٚ چھُ چٲنِس بٕتھِس منٛز نوٗر یِوان اَتھِ۔ "فلا تطفئه بالمعصیة"، یُتھ نہٕ نوٗر ژھٮ۪وراوُکھ ژٕ گُناہو سۭتۍ تہٕ نافرمٲنی سۭتۍ۔ یِہوٚے امام مالک فرماوان، دپان، سوال کوٚر مےٚ اکہِ ساتہٕ أکۍ شخصن، تُہۍ تہِ چھِو نا کُنہِ ساتہٕ مولوی صٲبس سوال کران، تہٕ تۄہہِ تہِ چھُنہٕ ٹایما کانٛہہ۔ کیٛاہ پرٛژھنس؟ ہاں؟ یہِ مولوی صٲبٕنۍ زندگی تہِ گٔے وۄنۍ فوننٕے پٮ۪ٹھ۔ شامس چھُ وۄنۍ گرِکۍ تہِ ونان، دپان، تُہۍ یِتھ پٲٹھۍ دۄہس اوٗر چھِو آسان، شامس تہِ گژھِ اوٗرۍ بِہُن، تِکیازِ شامس بیٚہہِ انسان گرِکٮ۪ن سۭتۍ۔ وۄنۍ آسان تِم سوال سانٮ۪ن عزیزن ہٕنٛدۍ، تِم چھِنہٕ سوال آسان، ییٚمہِ سۭتۍ مولوی صٲبس تہِ فٲیدٕ میلہِ ہا، سوال کرن وٲلِس فٲیدٕ میلہِ ہا۔ مولوی صٲبس پرٛژھِ کانٛہہ سوال، مولوی صٲب، 11:30 تُلٮ۪س نیٚنٛدرِ، دَپٮ۪س، "مولوی صٲب، مےٚ حظ چھُ سوال۔" یُتھُے وۄنۍ مولوی صٲب وَنٮ۪س، "وَن سا گوٚبرا، کیٛاہ سوال چھُ؟" دَپان چھُس، "مےٚ چھِنہٕ نیٚنٛدرٕے یِوان۔" اَتھ کیٛاہ کَرِ أمِس مولوی صٲب؟ اَہن حظ، کۄلگامیُک وَنہِ گاندربل کِس، "مےٚ چھِنہٕ نیٚنٛدرٕے یِوان۔" سُہ کیٛاہ کَرِ رٲژ ہٕنٛز 11:30؟ "ژےٚ چھِنہٕ نیٚنٛدرٕے یِوان۔" یہِ کُن سا کوسچن؟ یہِ چھُ بنی اسرائیلٕکۍ سوال تُہۍ کران۔ اور بعض اوقاتن چھِ وَنان، دَپان، "اَسہِ ؤنِو حظ تُہۍ مولوی صٲب، یہِ آدم علیہ السلامس کٔمۍ کوٚر نکاح؟ اَسہِ کیٛاہ کَرُن تَتہِ؟ اَسہِ کُس فٲیدٕ یی اَمہِ سۭتۍ؟ سانہِ جنتُک تہٕ جہنمُک فٲصلہٕ کَتہِ گژھِ اَمہِ سۭتۍ؟ آدم علیہ السلامس کٔمۍ کوٚر نکاح؟" بیٛاکھ وَنہِ، نوح علیہ السلامن یۄس ناو بنٲو، تَتھ کۭتیٛاہ کِلۍ ٲسۍ کھٲسِتھ؟ اہن حظ، سُہ کَتہِ چھُ اِنسانَس پَے؟ بڑٕ عجیٖب معاملات چھِ بعض اوقاتن منٛز کُنہِ جایہِ گژھان، یِم چیٖز چھِنہٕ کرٕنۍ کینٛہہ۔ ییٚتہِ اوس شیخ صالح عثیمین رحمہ اللہ، تٔمِس اوس عادت، سُہ اوس کھٮ۪وان فی رٮ۪تہٕ، رٮ۪تُک پٔتِم دۄہ، سُہ اوس پننٮ۪ن شاگردن سۭتۍ ڈِنر کران۔ کٕمن سۭتۍ؟ شاگردن سۭتۍ، تِکیازِ اُستادس تہٕ شاگردس اوس زبردست ربط پانہٕ ؤنۍ۔ وۄنۍ ٲسۍ سٲری آسان شیخ صالح عثیمین صٲبس پتہٕ پتہٕ پکان، باقٕے دوٚپُن، "ہے شیخ صٲب، سوال، سوال، سوال۔" یُتھُے وۄنۍ شیخ صٲب وۄنۍ أتھۍ مجمسٕے منٛز چھُ، بتہٕ چھُ سٔرو گژھان، شیخ صالح عثیمین تہِ چھُ أتی، شاگردس باسیو، یِہوے چھُ مےٚ موقعہٕ کیٛاہ کرنس؟ سوال کرنس۔ کُنہِ ساتہٕ اوس اُستاد پننٮ۪ن بچن تہٕ شاگردن سۭتۍ مزاحیہ انداز تہِ اختیار کران۔ أمِس چھُ یہِ شاگرد ونان، "شیخ، مےٚ ؤنۍ تو، ابلیس سٕنٛزِ زنانہِ کیٛاہ اوس ناو؟ ہاں؟ ابلیس سٕنٛز خاندارنہِ کیٛاہ اوس ناو؟" شیخ صالح عثیمین گژھِ وَنُن، "ہے، مےٚ چھُنہٕ پتہ۔" شیخ صالح عثیمین ووٚن، دوٚپنَس، "ہے، بہٕ اوسُے نہٕ تٔمۍ سٕنٛدِس خاندرس منٛز گوٚمُت کینٛہہ۔" ییٚتہِ چھُ امام مالک رحمہ اللہ، أمِس یُتھُے أکۍ شخصن سوال کوٚر، أمِس ووٚن امام مالک صٲبن، دوٚپنَس، "لا ادری، مےٚ نہ حظ چھُنہٕ پتہ کینٛہہ۔" یہِ چھُنہ جواب؟ یہِ چھُنہ جواب؟ مےٚ چھُنہٕ پَیی۔ ییٚتہِ چھُ عجیٖب معاملہٕ۔ اگر تُہۍ کٲنٛسہِ مولوی صٲبس سوال کٔرِو، مےٚ چھُنہٕ باسان کانٛہہ مولوی صٲب چھُ وَنان، "ہے، مےٚ نہ حظ چھُنہٕ پَے کینٛہہ، بہٕ کَرٕ معلوٗم، اَمہِ پَتہٕ دِمَے بہٕ جواب۔" وۄنۍ اگرے کٲنٛسہِ مولوی صٲبس ممبرس پٮ۪ٹھ سوال پرٛژھُکھ، پَتہٕ زَن درٛاو نہٕ أمِس، یہِ مولوی صٲب چھُ پننہِ جایہِ یی سمجھان، ہے، اگر نہٕ مےٚ سوالس جواب دیُت، ہے، کۄلگامِکۍ وَنن أمِس نے کُنِچ پَیی چھِنہٕ، أسۍ اَنون بیٚیہِ جمعہ بدل، چھِنہ؟ أسۍ اَنون بیٚیہِ جمعہ بیٛاکھ۔ یہِ چھُ یَتھ بالَس أمِس مُقتدیَس کھالان، یَتھ بالَس چھُس والان۔ پتہٕ چھُ مُقتدی تہِ دپان، مے سوال پرٛژھیو، تٔمِس چھُ سوال تہِ مٔشتٕے گژھان۔ یہِ چھُ مولوی، یہِ چھُ مولوی۔ ییٚلہِ امام مالک صٲبن سوالس جواب دیُت، دوٚپنس، مےٚ چھُنہٕ سوالُک جواب پاے، سوالُک جواب چھُنہٕ مےٚ پاے کینٛہہ۔ أمِس چھُ یہِ سوال کرن وول ونان، دپان چھُ، شیخ، انہا مسألة خفیفة سہلة۔ یُس مےٚ تۄہہِ یہِ سوال پرٛژھ، یہِ حظ چھُ لۄکُٹ مسلہٕ، شیخ۔ امام صٲب، یہِ حظ چھُ لۄکُٹ سوال، سہل سوال۔ ژٕ وَن تہٕ مےٚ اَمہِ سوالُک جواب، بہٕ وَنہٕ ہا پننِس زِٹھِس، تاکہِ سُہ گژھِ ہے اَمہِ جواب نِش وٲقف۔ یُتھُے امام مالک صٲبن أمۍ سُنٛد یہِ آرگیو اورٕ وُچھ، یہِ چھُ لۄکُٹ سوال، فغضب مالک، امام مالک صٲبس کھوٚت شرارت۔ دوٚپنس، وقال مسألة خفیفة سہلة، ژےٚ چھُے باسان دیٖنس متعلق کرکھ ژٕ سوال، پتہٕ دپکھ، یہِ چھُ سہل سوال، یہِ چھُ آسان سوال۔ رۄب چھُ فرماوان، دپان، یہِ چھُ امام مالک فرماوان، دپان، لیس فی العلم شیء خفیف۔ علمِ شرعیس منٛز چھُنہٕ کٕہٕنۍ چیٖز لۄکُٹ تہٕ کٕہٕنۍ چیٖز چھُنہٕ سہل۔ ییٚلہِ ژٕ دیٖنی علمس پٮ۪ٹھ کتھ کرکھ، أمِس سلفی منہجس سۭتۍ وابستہٕ روزن وٲلِس شخصس گژھِ پاے آسُن، دیٖنُک لۄکُٹ سے لۄکُٹ مسلہٕ ٲسِن، سُہ تہِ چھُ واریاہ بوٚڑ مسلہٕ۔ دوٚپنس، رۄب چھُ فرماوان، انا سنلقی علیک قولا ثقیلا۔ وۄنۍ کتہِ چھُ یہِ لۄکُٹ مسلہٕ؟ یتھ قرآنِ کریمس رۄبن ووٚن، انا سنلقی علیک قولا ثقیلا۔ لہذا اہل حدیث سُنٛد منہج گژھِ آسُن، سوال ییٚمہِ ساتن تُہۍ پرٛژھِو، سوال گژھِ پرٛژھُن علماہن، جواب آسہِ عٲلمس پاے تہٕ دی سُہ جواب۔ اگر نہٕ جواب آسہِ پاے، أمِس عٲلمس تہِ پزِ ونُن، مےٚ نہ حظ چھُنہٕ وٕنکیٚنس امیُک جواب معلوم کینٛہہ، بہٕ کرٕ معلوم اور امہِ پتن دِمہٕ بہٕ جواب۔ اور پتہٕ گٔژھِو تُہۍ تہِ أمِس، یہِ چھُ آداب المفتی والمستفتی، مفتیس کیُتھ ادب گژھِ آسُن تہٕ مستفتیس کیُتھ ادب گژھِ آسُن، یہِ چھُ بدل موضوع۔ مگر تۄہہِ تمامن ہُنٛد یہِ منہج گژھِ آسُن کہِ تُہۍ گٔژھِو نہٕ دیٖنس متعلق لۄکُٹ سے لۄکُٹ مسلہٕ سُہ سہل زانٕنۍ، یہِ تہِ گژھِ واریاہ بوٚڑ مسلہٕ زانُن۔ اللہ تعالیٰ کٔرِن مُسلمانن کامیٲبی۔ نمبر کٔژِم چھُ؟ نمبر 7۔ دوٚپُن، الاحکام الشرعیہ تؤخذ من الحدیث الصحیح۔ شرعی احکام ییٚلہِ تہِ تُہۍ رٔٹِو، تتھ گژھِ وُچھُن دلیل یورٕ، حدیث چھا صحیح کِنہٕ حدیث چھُ ضعیف۔ ییٚلہِ صحیح حدیث آسہِ، تیٚلہِ گژھن شرعی احکام رٹٕنۍ۔ ولا يجوز اخذها من الحديث الضعيف۔ ییٚلہِ ضعیف حدیث آسہِ، أسۍ چھِنہٕ ضعیف حدیث رٹن وٲلۍ، تِکیازِ نبی رحمت صلی اللہ علیہ وسلم فرمو، من كذب علي متعمدا فليتبوأ مقعده من النار۔ ییٚمۍ نبی رحمت علیہ الصلوۃ والسلامس پٮ۪ٹھ سُہ کتھ گٔنٛڈ یۄس نہٕ نبی کریم صلی اللہ علیہ وسلم ؤنمٕژ آسہِ کینٛہہ، ٹھِکان چھا جنت کِنہٕ جہنم؟ ٹھِکان چھُ جہنم۔ یہِ چھُ سہل ونُن، یہِ چھُ ممبرس پٮ۪ٹھ کھسُن سہل، اور امہِ پتن چھُ ونان خطیب، قال رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ یہِ پیغمبر کریمو فرمومُت آسہِ علیہ الصلوۃ والسلام، ژٕ گژھکھ پنُن ٹھِکانہٕ زانُن کتہِ؟ ژٕ گژھکھ ٹھِکانہٕ زانُن جہنمس منٛز۔ یہِ چھُ اہل الحدیثن ہٕنٛز خٲصیت۔ اوے چھِ اکثر ونان، دپان، ییٚتہِ پٮ۪ٹھ اہل حدیث درٛاے، صحیح ضعیف درٛاو اتی پٮ۪ٹھ، چھُنہ ونان؟ نمبر کٔژِم چھُ؟ نمبر 8۔ دوٚپُن، لا يصرف الدليل عن ظاهره بقول جمهور العلماء۔ یہِ گژھِ منہج تھاوُن یاد، کُنہِ ساتن چھِ یِم سٲنۍ عزیز بامبران۔ اہل الحدیثن ہُنٛد تہٕ منہج سلفُک مشن تہٕ اصوٗل تہٕ ضٲبطہٕ چھُ، یوٚتَتھ اکثریت آسہِ، اکثریت چھِنہٕ أسۍ مانان کینٛہہ۔ یوٚتَتھ اکثریت آسہِ، مثلاً اگر جمہوٗر علماءن ہُنٛد کانٛہہ قول چھُ، اتھ سۭتۍ چھِ جمہوٗر علماء، مگر کینٛہہ کم قلیل علماء چھِ یتھ قولس سۭتۍ، مگر یہِ قول چھُ موافق کتھ؟ کتاب تہٕ بیٚیہِ سُنتس۔ تُہۍ کُس رٔٹِو؟ کیٛاہ رٔٹِو؟ تُہۍ چھِو ونان، نہ حظ، تتہِ ٲسۍ نا پھلٲنۍ، تتہِ ہے ییٖتیٛاہ لُکھ ٲسۍ، تِم کتہِ حظ، تیٖتۍ لُکھ کتہِ آسن غلط؟ ژےٚ گژھی پنُن اصوٗل آسُن یاد، ژےٚ گژھی پنُن اصوٗل آسُن یاد کہِ ییٚمہِ جماعتُک منہج تہٕ سانہِ دعوتُک منہج چھُ، أسۍ چھِنہٕ اکثریت مانان کینٛہہ۔ اکثریتس چھُ کائناتُک ربن تیٚلہِ ووٚنمُت، ولكن أكثرهم لا يعقلون، لا يعلمون، ولكن أكثرهم يجهلون۔ اکثر حظ چھِ جٲہِل، اکثرن چھُنہٕ عقلٕے، اکثرن چھُنہٕ علمٕے، اکثرن چھُنہٕ پَیی۔ مگر ییٚلہِ وۄنۍ کمن ہُنٛد ذِکر گوٚو، تتہِ آو وننہٕ، قليلا ما يؤمنون، قليلا ما يشكرون تہٕ تشكرون۔ ییٚتہِ آو وننہٕ کہِ شُکر کرن وٲلۍ چھِ کم، ایمان وٲلۍ چھِ کم۔ لہذا تُہۍ گٔژھِو نہٕ کُنہِ مجمس منٛز گٔژھِتھ ونٕنۍ، ہے، یتھ سۭتۍ چھِ ییٖتیٛاہ لُکھ، تیٚلہِ چھِ شاید أسی غلط۔ لہذا یہِ پنُن اصوٗل تھٲیزیو یاد۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ نمبر 9۔ دوٚپُن، لا احتیاط فيما ورد به الدليل۔ ییٚلہِ دلیل موجود چھِ، تیٚلہِ چھا احتیاط کرُن؟ شاباش۔ احتیاط چھُ تَمہِ وِزِ ییٚلہِ نہٕ دلیل آسہِ۔ ژےٚ گژھی پنُن منہج آسُن معلوم، ییٚلہِ دلیل موجود۔ تیٚلہِ چھُکھ ژٕ توتہِ وَنان، بہٕ کَرٕ کیٛاہ؟ بہٕ کَرٕ احتیاط۔ احتیاط چھُنہٕ تَمہِ وِزِ کینٛہہ۔ ییٚتہِ چھُ روزدٔری مُتعلق آمُت، یُتھُے آفتاب لوسہِ، پَتہٕ کیٛاہ گژھِ روزدَر کَرُن؟ افطار۔ ترٛٮ۪ن لیرَن منٛز چھُ، ترٛٮ۪ن مرحلَن منٛز چھُ آفتاب غروٗب گژھان۔ آفتاب چھُ غروٗب گژھان کٔژَن مرحلَن؟ ترٛٮ۪ن مرحلَن۔ گۄڈٕ چھُ آفتاب یُتھُے یہِ لوسان چھُ، یہِ چھُ گۄڈٕ 25% لوسان۔ اَمہِ پَتَن چھُ یہِ نٮ۪صفہٕ لوسان، یہِ چھُ لیر۔ ییٚلہِ یہِ آفتاب وُنۍ کیٛاہ وَسہِ؟ یہِ ووت وُنۍ مُکمل بۄن، أسۍ وَنو کہِ آفتاب گوٚو غروٗب۔ اَمہِ ساتہٕ کیٛاہ پَزِ کَرُن؟ افطار۔ یہِ آفتاب غروٗب گٔژھِتھ تہِ چھِ واریاہ، تِم چھِ دَپان، نہ حظ، توتہِ پیٛارو 5 مِنَٹ، خبر حظ واپس ما کھسہِ، خبر واپس ما کھسہِ، توتہِ پیٛارو 5 مِنَٹ۔ دٔلیٖل چھِ، ییٚتیُتھ دٔلیٖل آسہِ، تَتٮ۪تھ چھُنہٕ احتیاط۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، ییٚلہِ آفتاب یَپٲرۍ کھوٚت تہٕ یَپٲرۍ لوسہِ، فقد افطر الصائم، روزدَرَس پَزِ تَمہِ ساتہٕ کیٛاہ کَرُن؟ افطار۔ لہذا تۄہہِ گژھِ پَنُن اصوٗل تہٕ منہج آسُن یاد۔ بیٚیہِ گژھِ تھاوُن یاد اہل الحدیثن ہُنٛد منہج۔ دَپان، یِم لُکھ، یِم چھِ یِوان پرٛزناونہٕ حق سۭتۍ۔ کَمہِ سۭتۍ؟ حق سۭتۍ چھِ لُکھ یِوان پرٛزناونہٕ۔ حق چھُنہٕ لوٗکو سۭتۍ یِوان پرٛزناونہٕ کینٛہہ۔ یہِ آوا سمجھ؟ لُکھ چھِ یِوان پرٛزناونہٕ کَمہِ سۭتۍ؟ حق چھُنہٕ یِوان لوٗکو سۭتۍ پرٛزناونہٕ کینٛہہ۔ ژٕ وٕچھکھ کُنہِ مسجد منٛز، یَتھ مجمس منٛز چھِ نفرس 200، 300 وغیرہ، کُنہِ مسجد منٛز آسان 1000۔ حق چھا 1000 کِنہٕ حق چھُ 300؟ ژٕ گژھکھ نہٕ اَتَتھ وَنُن یہِ کینٛہہ۔ حق چھُ، یہِ لُکھ چھِ یِوان پرٛزناونہٕ حق سۭتۍ تہٕ حق چھُنہٕ یِوان پرٛزناونہٕ لوٗکَن ہٕنٛدِ کثرت اکثریت سۭتۍ کینٛہہ۔ بیٚیہِ گژھِ تھاوُن پَنُن یہِ منہج تہٕ اصوٗل یاد، سُہ گوٚو الوسطیت فی الدین۔ دیٖنَس منٛز گژھِ مُسلمان روزُن معتدل۔ عدلَس چھِ کٲم ہیٚنۍ، اعتدالَس چھِ کٲم ہیٚنۍ۔ ییٚتہِ چھِ اکثر مُسلمان غلوٕکۍ گژھان شِکار۔ غلو چھُنہٕ اِسلامن مونمُت کینٛہہ۔ ییٚتہِ وۄنۍ کانٛہہ مُسلمان، بہٕ حظ پَرٕ کھۄفتن نٮ۪ماز أکسٕے زنٛگہِ پٮ۪ٹھ، مےٚ حظ دی اللہ تعالیٰ زیادٕ اجر، أمِس دی اللہ تعالیٰ زیادٕ اجر، یہِ چھُ غلو۔ کانٛہہ شخص وَنہِ، ہے، جمعہ دۄہ چھُ، اَز حظ چھُ زبردست تاپھ، بہٕ حظ بیٚہمہٕ نیٚبرٕ کَنہِ نٔنِس تاپَس، أتی بوزٕ بہٕ مولوی صٲبُن خطبہٕ، بیٚیہِ پَرٕ بہٕ نٮ۪ماز نیٚبرٕ کَنہِ، مےٚ میلہِ زیادٕ اجر تہٕ ثواب۔ أمِس میلیا زیادٕ ثواب؟ نہ۔ دیٖنَس منٛز نہ چھُ افراط تہٕ نہ چھُ تفریط۔ أسۍ گژھو نہٕ افراط و تفریطٕکۍ شِکار گژھٕنۍ کینٛہہ۔ اَوَے چھِ واریاہ لُکھ تِم، یِم زَن پیغمبر کریم علیہ الصلوۃ والسلام، یُس زَن حُبِ نبی چھُنہ، پیغمبر کریمس سۭتۍ محبت، اَتھ منٛز تہِ چھُنہٕ غلو کَرُن۔ تۄہہِ منٛز کٔمۍ کٔمۍ چھُ حج تہٕ عمرہ کوٚرمُت؟ شاباش۔ وَلہٕ حظ، اَتھ تُلِو تھوٚد، ییٚمۍ ییٚمۍ حج عمرہ کوٚرمُت چھُ۔ الحمدللہ، اللہ تعالیٰ دِیِن دُبارٕ توفیٖق۔ یِم نہٕ وُنہِ وٲتۍمٕتۍ، تِمن تہِ دِیِن اللہ تعالیٰ توفیٖق۔ یِم آسن مسجد نبویَس منٛز ژامٕتۍ، ییٚلہِ باب السلام کِنۍ چھِنہ اندر اژان سلام کرنہِ، تَتُتھ چھُ دِل وَنان قبرِ مُبارکس پٮ۪ٹھ، یوٚتُتھ نیرٕ ہا نہٕ بہٕ کینٛہہ۔ ہے، کَمہِ جایہِ پٮ۪ٹھ اوٚننس بہٕ رۄبن تُلِتھ، واتنوونس نزدیٖک قبرِ مُبارکس رسول رحمت علیہ الصلوۃ والسلام۔ مگر تَتُتھ تہِ گژھِ نہٕ مُسلمان پتہٕ غلوُک شِکار گژھُن کینٛہہ، تَتُتھ تہِ چھُنہٕ غلو کرُن کینٛہہ۔ اَوَے چھُ واریاہو لوٗکو غلو کوٚرمُت، تِمو چھُ پیغمبر کریم سُنٛد ذات، ذاتِ مُبارکہ، تِمو چھُ تٔمِس سُہ درجہٕ دیُتمُت، تِم درجہٕ نِش تھوٚد کھٲلمٕتۍ یُس تٔمِس درجہٕ اوس دیُتمُت کائناتٕکۍ رۄبن حضرت اللہ جل۔ دوٚپُن، وہی جو مستوی عرش تھا خدا ہو کر، وہی جو مستوی عرش تھا خدا ہو کر، یعنی اللہ تبارک و تعالیٰ اتر پڑا مدینے میں مصطفیٰ ہو کر۔ یہِ کوٗتاہ غلو چھُ؟ یہِ کوٗتاہ غلو چھُ؟ ہاں، پتہٕ چھُ وَنان شٲعر، دَپان، شریعت کا ڈر ہے نہیں تو میں کہہ دوں۔ ہپٲرۍ چھُ وَنان، مےٚ چھُ شریعتُک ڈر۔ ہپٲرۍ چھِ نِوان کَتھ تہِ ؤنِتھ، دَپان، شریعت کا ڈر ہے نہیں تو میں کہہ دوں، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ دَپان، خدا خود رسول خدا بن کے آیا۔ یہِ چھا غلو کِنہٕ نہٕ؟ اور أمۍ سۭتۍ چھِ پتہٕ پتہٕ وغیرہ، اور اَتھ کُن گژھِ نہٕ، تُہۍ گٔژھِو نہٕ مرعوب گژھٕنۍ کینٛہہ۔ کانٛہہ عٲلِم آسہِ واز پران، کُنہِ ساتَن چھُنہ، عٲلِم چھُ بشر، یہِ چھُنہٕ ہیٚرِ ووٚتھمُت کینٛہہ، غلط چھُ گژھان۔ اور بعض اوقاتن چھُکھ تُہۍ وٕچھان تہِ لُکھ، تِم چھِ أنٛدۍ أنٛدۍ آسان، یُتھُے مولوی صٲب کانٛہہ کَتھ وَنان، ڈایلاگ تہِ منٛزٕ وَنہِ، لُکھ کیٛاہ کران؟ لُکھ کیٛاہ کران؟ سبحان اللہ۔ کُنہِ ساتَن چھُ أمِس مولوی صٲبٕنۍ کَتھ آسان بَڑٕ غیر معقوٗل، سُہ چھُنہٕ عقل کران بالکل تہِ تسلیٖمٕے۔ ہے، مولوی صٲبن ترٛٲو کۄکرس کُن نظر، تٔمِس آسہِ نہٕ، سُہ آسہِ أڑجے آسان، یا نظر پیٚیہِ أڑجن کھوٚت ماز پانے، یہِ چھُنہٕ عقل تہِ مانان کینٛہہ۔ مگر یِم لُکھ أنٛدۍ أنٛدۍ بِہِتھ، یِم کیٛاہ وَنان؟ یِم چھا صحیح وَنان کِنہٕ غلط؟ ہاں؟ مےٚ چھُ باسان، یِم چھِ صحیح وَنان۔ یُس یِہٕنٛدِ زیٚوِ منٛز سبحان اللہ چھُنہ نیران، یہِ چھُ یِمن کڑناوان کُس؟ اللہ تبارک و تعالیٰ۔ یِم لُکھ تہِ چھِ وَنان، یہِ مولوی صٲب وَنان، أمِس چھُ پاک ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ لہذا پنُن منہج، یہِ پنُن آیین، یہِ پنُن ضوابط تہٕ پنٕنۍ اصوٗل تہٕ پنٕنۍ قواعد، یِم کٔرِو سمجھنٕچ کوٗشِش۔ بہٕ تھاوٕ اُمید انشاءاللہ یتھ منہج سلفس گٔژھِو تُہۍ آبیٲری کرنہٕ خٲطرٕ تیار۔ کروا انشاءاللہ؟ یتھ پٔتۍ کِنۍ یۄس قۄربٲنی سانٮ۪ن اسلافن ہٕنٛز چھِ، کُنہِ ساتن چھِ أسۍ یِمن بُزرگن نِش بیٚہوان اور ییٚمہِ ساتن أسۍ یِمن پننٮ۪ن اسلافن ہُنٛد چھِنہ بوزان، بڑٕ چھُ انسانس دِل خۄش گژھان یِمن اسلافن ہُنٛد یہِ ذِکر بوٗزِتھ۔ پھلٲنۍ ساتن اوس مُبارکی صٲب رحمتہ اللہ علیہ، تٔمۍ کٔر یِتھ پٲٹھۍ عمل۔ پھلٲنۍ ساتن اوس مولوی نوٗر صٲب، تٔمۍ کٔر یِتھ پٲٹھۍ عمل۔ پھلٲنۍ ساتن اوس یہِ حظ یہِ مولانا طاہری صٲب، عبدالرشید طاہری صٲب رحمتہ اللہ علیہ، تٔمۍ حظ کوٚر تَمہِ ساتن یِتھ پٲٹھۍ۔ اور مولانا عبدالرشید طاہری صٲبس کٔرِن کائناتُک رب مغفور و مرحوم، باقین اسلافن سانٮ۪ن سان۔ تٔمۍ سُنٛد سُہ دستخط، تٔمۍ سُنٛد سُہ ہینڈ رائٹنگ، سُہ چھُ بے مثال، سُہ چھُ لاجواب۔ تۄہہِ آسِوٕ بوٗزمُت مولانا سون استاد محمد رمضان بُزلوی المدنی حفظہ اللہ، تِم تہِ چھِ بیمار روزان۔ اللہ تعالیٰ کٔرِن تِمن تہِ شفایہِ کامل، شفایہِ عاجل کٔرِنکھ عطا۔ ییٚمہِ ساتن تِم الکلیہ سلفیس منٛز مُلٲزِم چھِنہ لٔگمٕتۍ، تٔمۍ سُنٛد آرڈر چھُ طاہری صٲبن پننہِ اتھٕ سۭتۍ لیوٚکھمُت، مگر ہینڈ رائٹنگ چھِ یِژھ، مےٚ چھُنہٕ باسان، مےٚ چھِنہٕ وُنہِ تِژھ ہینڈ رائٹنگ نظرِ گٔمٕژ۔ مولانا طاہری صٲب رحمتہ اللہ علیہ یتھ منہجس آبیٲری کرنہٕ خٲطرٕ، یِمن سانٮ۪ن اسلافن ہٕنٛز پٔتۍ کِنۍ کاوِش، یِم وٕنکیٚنس حیات، یِم وٕنکیٚنس زِندٕ، یِم تہِ چھِ کاوِش کران، یِم تہِ چھِ محنت کران۔ اور ساروی کھۄتہٕ زیادٕ ذمہٕ دٲری ضلع کۄلگٲمِس منٛز یہِ منہج، یہِ پنُن دعوت، یہِ قرآن و سنت، یہِ چھِ برونٛٹھ پکناونٕچ کوٗشِش کرٕنۍ، گرٕ گرٕ واتناونٕچ کوٗشِش کرٕنۍ۔ نماز، روزٕ، زکوٰۃ، حج، اتہِ گژھن چیٖز آسٕنۍ زٕ ملحوظ نظر۔ اکھ گژھِ آسُن قال اللہ، بیٚیہِ گژھِ آسُن قال رسول اللہ صلی اللہ علیہ وسلم۔ عمل کروا انشاءاللہ؟ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ نتہٕ اگر تُہۍ اسلافن ہٕنٛز کتھ کٔرِو، معنی صحابہ کرام رضوان اللہ علیہم اجمعین، تتہِ کۭژاہ مثال ونہٕ بہٕ، تیٚلہِ چھِ راتھ اَسہِ درکار۔ ییٚلہِ ژٕ صحابہ کرامن ہُنٛد سُہ محنت وٕچھکھ، سُہ مشقت وٕچھکھ، تہٕ پیغمبر کریمن ہُنٛد آلو وٕچھکھ علیہ الصلوۃ والسلام، تہٕ صحابہ کرامن ہُنٛد لبیک وٕچھکھ۔ پگاہ آسہِ ضلع کۄلگٲمِس منٛز بیٚکِس جایہِ پروگرام، تتہِ گژھِ نہٕ ونُن مین ٹاونُک نفر، نہ حظ، بہٕ چھُس مین ٹاونس منٛز بسان، بہٕ کتہِ گژھٕ وٕنکیٚنس تور؟ مےٚ چھُ وٕنکیٚنس یتھ مجمس منٛز 5 کلومیٹر گٔژھِتھ چھِ ییٚتہِ نفر وٕنکیٚنس موجود، 10 کلومیٹر چھِ گٔژھِتھ وٕنکیٚنس یتھ مسجد شریفس منٛز افراد موجود۔ یہِ چھُ بس امہِ موٗجوٗب، اسہِ چھُ محبت تتھ دعوتس سۭتۍ، یُس محبت اوس یتھ دعوتس سۭتۍ رسول رحمت علیہ الصلوۃ والسلامن، بیٚیہِ سانٮ۪ن اسلافن تہٕ صحابہ کرامن رضوان اللہ علیہم اجمعینن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ رب کٔرِن اَسہِ سارنٕے کامیاب و کامران، یتھ مجمس تہِ تھٲیِن سلامت حضرت اللہ جل شانہ جل ذکرہ۔ اسلافن ہٕنٛز محنت پٔرۍزیو، صحابہ کرامن ہٕنٛز عظمت صحابہ چھُو تُہۍ بوزان، اور سون دعویٰ چھُ زیادٕ پہم۔ وٕنکیٚنس چھِ عظمت صحابہ کانفرنس چھِ گژھن واجِنۍ انشاءاللہ ضلع اسلام آبادس منٛز تہِ، امہِ پتن چھِ یتھ حظ بٹمالنِس منٛز تہِ عظمت صحابہ کانفرنس گژھن واجِنۍ۔ واقعی ییٚلہِ انسان صحابن ہٕنٛز سیرت چھُنہ پران، تتہِ چھُنہٕ پتہٕ راتس آرام یِوان۔ حقیقت چھُ واللہ، یِم میٲنۍ یِم عزیز لۄکٕٹۍ لۄکٕٹۍ صحابہ کرامن ہٕنٛز سیرتس پٮ۪ٹھ أنۍزیو مستند کانٛہہ کتاب، سُہ پٔرۍزیو تُہۍ۔ تُہۍ وٕچھِو ایمانس کوٗتاہ چھُ ہُرٮ۪ر کران حضرت اللہ جل شانہ۔ ییٚلہِ صحابہ کرامن ہٕنٛز سیرت چھُ پران، تُہۍ چھِو پننٮ۪ن بچن یورٕ گٔژھِتھ گرِ نہ ساونہٕ موٗجوٗب، ساونہٕ موٗجوٗب چھِو تُہۍ یورٕ گٔژھِتھ پننٮ۪ن لۄکٕٹۍ لۄکٕٹۍ بچہِ یِم آسان چھِ ماجٮ۪ن کورٮ۪ن، دپان چھِو ژھۄپہٕ کر نتہٕ یی دارِ کِنۍ۔ یہِ ونان چھا کِنہٕ نہٕ؟ ژھۄپہٕ کر نتہٕ یی دارِ کِنۍ۔ کُنہِ ساتن چھُ مول ونان پننِس بچس شۄنٛگنہٕ موٗجوٗب، ساونہٕ موٗجوٗب، أمِس چھِ ونان کُنہِ ساتن نہ تِمن ڈرامہن ہٕنٛز دٔلیٖل، یِمن نہٕ کانٛہہ ثبوٗتا چھُ۔ کاش یہِ مول أمِس بچس کنس منٛز ترٛایہِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم سیرت طیبہ۔ کاش یہِ موج أمِس پننہِ بچی ونہِ ہا کہِ حضرت عائشہ صدیقہ رضی اللہ عنہا کۄس کوٗر ٲس، حضرت خدیجۃ الکبریٰ کۄس کوٗر ٲس، حضرت حفصہ کۄس کوٗر ٲس، حضرت سودہ تہٕ زینب کۄس کوٗر ٲس، حضرت رقیہ تہٕ ام کلثوم کۄس کوٗر ٲس۔ ییٚلہِ سانٮ۪ن کورٮ۪ن پننٮ۪ن اسلافن تہٕ صحابیاتن ہٕنٛز سیرت معلوم گژھِ، تیُتھُے کردار دی تِمن تیٚلہِ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ سانٮ۪ن یِمن گوٚبرن تہٕ عزیزن پننٮ۪ن صحابہٕ صٲبن تہٕ اسلافن ہٕنٛز سیرت معلوم گژھِ، تِمن تہِ دی سُے کردار تیٚلہِ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ رب کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ رب کٔرِن تۄہہِ سارنٕے۔ ٲخرس پٮ۪ٹھ کرو أسۍ دعا، کروا انشاءاللہ؟ تِکیازِ واریاہو چھُ حُکم کوٚرمُت اَسہِ دعا کرنُک۔ دعا کرن وول، منگن وول چھُ پننِس پانس متعلق کٲفی زانان کہِ بہٕ چھُس کٲفی زیادٕ کمزور، مگر اُمید چھِ مےٚ یہِ، یِم بہٕ یتھ مسجد شریفس منٛز سفید ریش وٲلۍ پنٕنۍ یِم بُزرگ چھُسکھ وٕچھان، اگر یِم آمیٖن کرن، ضروٗر کرِ قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور یہِ چھِ مےٚ پَے کہِ رۄب چھُ اَسہِ پٮ۪ٹھ پردٕ کٔرِتھ۔ کٔرِتھ چھا؟ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن۔ اگر سانٮ۪ن ٲبن پٮ۪ٹھ پردٕ تُلہِ نا کائناتُک رۄب تھوٚد، تیٚلہِ چھِنہٕ أسۍ اکھ أکِس بُتھ دِنۍ لایق، تیٚلہِ چھِنہٕ اکھ أکِس روے ہاوٕنۍ لایق کینٛہہ۔ مگر یہِ کوٗتاہ غفور رحیٖم رۄب چھُ، یُس ییٖژاہ پننِس بندٕ سٕنٛز غلطی وٕچھِتھ تہِ چھُ أمۍ سٕنٛدٮ۪ن ٲبن کیٛاہ کٔرِتھ؟ پردٕ کٔرِتھ۔ أمۍ سٕنٛدٮ۪ن ٲبن پردٕ کٔرِتھ۔ اوے کریاو موسیٰ علیہ السلامن تہِ رۄبس زارٕ پار، دوٚپنس، اے اللہ، قحط سٲلی ؤژھ، وۄنۍ تراو تہٕ روٗد، رحمتِ باران تراو۔ اللہ تعالیٰ اوس موسیٰ علیہ السلامس سۭتۍ کیٛاہ کران؟ کلام۔ أمِس چھُ ونٲنی موسیٰ کلیم اللہ۔ دوٚپنس، اے موسیٰ، پننِس قومس کر اعلان، چانہِ قومہٕ منٛز نہٕ سٲری کینٛہہ، اکھ چھُے پٔتمیو 40 ؤریو پٮ۪ٹھ نافرمٲنی کران۔ کٔژو ؤریو؟ 40 ؤریو۔ اکھ نفر، موسیٰ علیہ السلام سُنٛد قوم کوٗتاہ بوٚڑ قوم اوس۔ اکھ نفر چھُے پٔتمیو 40 ؤریو پٮ۪ٹھ میٲنۍ نافرمٲنی کران۔ ژٕ وَن قومس نافرمٲنی مہٕ کٔرِو۔ دوٚپنس، اے اللہ، یوٗتاہ بوٚڑ قوم چھُ مےٚ، اگرے بہٕ وَنہٕ، سُہ کتہِ حض بوزِ؟ دوٚپنس، وما علینا، ہاں، ژٕ وَن، واتناوُن چھِ میٲنۍ کٲم۔ موسیٰ علیہ السلامن کوٚر پننِس قومس آلو، قوم کوٚرُن جمع۔ دوٚپنس، ہے، روٗد چھُنہٕ پٮ۪وان اَمہِ موٗجوٗب، میانہِ قومہٕ منٛز چھُ اکھ شخص یُس زن پٔتمیو 40 ؤریو پٮ۪ٹھ چھُ رۄب سٕنٛز نافرمٲنی کران۔ یا تہِ نیرِو سُہ میانہِ قومہٕ منٛز، نتہٕ کٔرِن سُہ رجوع اللہ تبارک و تعالیٰ ہس کُن۔ مےٚ وَنیٛاو رۄبس، مےٚ وَن تہٕ تٔمِس شخصہٕ سُنٛد ناو، بہٕ کڑن سُے یوت۔ مگر رۄبن کوٚر تٔمِس شخصس پٮ۪ٹھ پردٕ۔ یُتھُے أمۍ شخصن بوٗز، سُہ تہِ اوس أتھۍ مجمس منٛز، دوٚپُن، نہ، یہِ شیٚچھ، یہِ آواز، یہِ ناد چھُنہٕ باقین کینٛہہ۔ یہِ کٔمِس چھُ؟ یہِ چھُ مےٚ ناد۔ یہِ چھُ کلہٕ بۄن کُن تھٲیِتھ پران، استغفر اللہ۔ یہِ چھُ رۄبس منٛگان 40 ؤرین ہٕنٛدٮ۪ن گۄنہن کیٛاہ؟ معٲفی۔ وُنہِ چھُ یہِ معٲفی منٛگان، وُنہِ چھُ قوم أتی۔ اللہ تبارک و تعالیٰ ہن کوٚر آسمان اوٚبُر آلو تہٕ روٗد چھُ پٮ۪وان۔ یُتھُے روٗد پیوٚو، رحمتِ باران پیوٚو، موسیٰ علیہ السلامن ووٚن بیٚیہِ رۄبس، دوٚپنس، اے اللہ، وۄنۍ رحمتِ باران پیوٚو، وۄنۍ پیوٚو روٗد تہِ، وۄنۍ وَن تم سُہ کُس اوس، سُہ شخص یُس پٔتمیو 40 ؤریو پٮ۪ٹھ غلط اوس کران، گُناہ اوس کران۔ أمِس چھُ اللہ تعالیٰ فرماوان، دوٚپنس، اے موسیٰ، ییٚمِس مےٚ 40 ؤرین پردٕ کوٚر غلطی کرنس پٮ۪ٹھ، وۄنۍ ییٚلہِ تٔمۍ مےٚ معٲفی مٔنٛج، وۄنۍ کتہِ تُلہٕ بہٕ تٔمۍ سُنٛد سُہ پردٕ تھوٚد؟ یہِ چھُ کائناتُک رۄب۔ رۄبس کرو أسۍ زارٕ پار، رۄبا، یہِ قوم یُس چھُ سانہِ وادی ہُنٛد قوم، ییٚتہِ چھُنہٕ اکھ نفر حض غلط کینٛہہ۔ ییٚتہِ چھِ أسۍ اَتھ نایہِ منٛز سٲری سوار۔ پروردگارا، أسۍ وَنو کہِ صالحیت چھَنہٕ ختم کینٛہہ، نیک لُکھ تہِ چھِ موجوٗد، نیک لُکھ تہِ چھِ موجوٗد۔ رۄبا، اگر اَسہِ کانٛہہ عٲب چھُ، اگر اَسہِ کانٛہہ غلطی چھِ، رۄبا، سُہ کر درگُزر، سٲنۍ گُناہ کر معاف، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف۔ پروردگارا، یتھ مجمس منٛز یُس بیمار چھُ، رۄبا، تٔمِس کر شفایہِ کامل، شفایہِ عاجل کرُس عطا۔ گرن منٛز چھِ واریاہ بیمار، تِمن کر شفا۔ ہسپتالن اندر بیمار، تِمن شفا۔ بچن منٛز بیمار، تِمن شفا۔ مےٚ آو برٛٮ۪سوار دۄہ تہِ اکہِ پننِس عزیزس، بیٚیہِ تٔمۍ سٕنٛز خاندارِنۍ یۄس چھِ، تِم چھِ وٕنکیٚنس ٹاٹا ہاسپٹلس منٛز۔ تٔمۍ کوٚر برٛٮ۪سوار دۄہ فون، دوٚپُن، مولوی صٲب، أسۍ چھِ کُنہِ ساتن وٕچھان یِم زن منہج السلفس سۭتۍ وابستہٕ علماء، ییٚمہِ ساتن یِم دُعا چھِ منٛگان، أسۍ چھِ پست وۄمید، یِم چھِ وابستہٕ بس کائنات کِس رۄبس سۭتۍ۔ أمِس میٲنِس بچس کوٚروٕ دُعا۔ أسۍ آیہِ اوترے ٹاٹا ہاسپٹلس منٛز، أمِس چھُ یہِ بچہٕ بیمار حض۔ یُتھُے مےٚ أمِس ووٚن، مےٚ ووٚنُس، بچہٕ چھا تۄہہِ نزدیٖکٕے؟ دوٚپُن، کھۄنہِ منٛز چھُم بچہٕ۔ معنی گوٚو، بچہٕ اوس نہٕ زیادٕ بوٚڑ۔ دوٚپُن، 4 ؤری گٔے بچس زامتِس، 4 وُہر چھُ مےٚ یہِ بچہٕ۔ أمِسٕے گوٚو اوترٕ ڈِکلیئر کہِ أمِس چھُ بلڈ کینسر۔ یِم چھِ ٹاٹا ہاسپٹلس منٛز، اُمید چھکھ نہٕ مگر ترٲومٕژ کینٛہہ۔ علماہن سۭتۍ تہِ چھِ وابستَے۔ یِم چھِ دپان کہِ یتھ یتھ جایہِ تُہۍ گٔژھِو، اگر تُہۍ دُعا کٔرِو، مُمکِن چھُ کۄلگٲمِس منٛز آسہِ کانٛہہ، ییٚمۍ سُنٛد آمیٖن کرِ قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ کائنات کہِ رۄب، تٔمِس بچس کٔرزِ شفایہِ کامل عطا، شفایہِ عاجل کٔرزٮ۪س عطا، مکمل کٔرزٮ۪س شفا۔ یِمن مالٮ۪ن چھِ کٲفی زیادٕ آزمٲیش، یِمن ماجن چھو کٲفی زیادٕ آزمٲیش۔ ییٚمِس مٲلِس ماجہِ کٔرِن صبرِ جمیٖل عطا۔ یُس نیٚچوٗ أمِس کھۄنہِ منٛز آسہِ، کتہِ آسہِ أمِس ماجہِ قرار، کتہِ آسہِ أمِس مٲلِس قرار، ییٚمِس میٲنِس عزیٖزس اللہ تعالیٰ ہن اَکُے بچہٕ چھُ دیُتمُت، ییٚمِس أسۍ ونان چھِ، یہِ چھُ کُنے أچھ، یہِ چھُ کُنے أچھ گاش۔ پتہٕ آسہِ أمۍ سٕے مُصیٖبت، أمۍ سٕے آسہِ تکلیٖف، أمۍ سٕے آسہِ پریشٲنی۔ کائنات کہِ رۄب، تٔمِس تہِ کر شفایہِ کامل۔ مےٚ سمکھیو سُہ خانہ کعبس منٛز عمرہس دوران، دوٚپُن، مولوی صٲب، دعا کوٚرُتھ میٲنِس بچس، مےٚ حظ چھُ اَکُے بچہٕ، سیونتھس چھُ سُہ پران، مےٚ نہ حظ دیُت نہٕ پتہٕ بیٛاکھ بچہٕ رۄبن کینٛہہ، وۄنۍ چھُ مےٚ دُنیا سورُے سُے، یِہوٚے بچہٕ، أمۍ سٕے بچس پٔتۍ کِنۍ چھُس پنٕنۍ زندگی گُزاران۔ مےٚ حظ ٲسۍ قریباً قریباً 20 لچھ رۄپیہِ پراپرٹی، أمِس گوٚو کنن تکلیٖف پٲدٕ، یہِ اوس نہٕ پتہٕ یورٕچ کتھ بوزان کینٛہہ۔ سُہ تہِ ٲسٕم کلیجہِ سۭتۍ دگ وۄتھان، یُتھُے بہٕ پننِس بچس اوسُس آلو کران، یہِ اوس نہٕ بوزان۔ دوٚپُن، أسۍ حظ چھِ شامس بٲژ زٕ، یِم چھِ ترٛےٚ بٲژ ٹوٹل۔ دوٚپُن، أسۍ حظ چھِ بٲژ زٕ شامس افطار کران، مگر اسہِ چھُ دۄن بٲژن یہِ أچھو منٛز اوٚش پٮ۪وان تہٕ بیٚیہِ یُس بٕتھِ کَنٮ۪تھ بتہٕ آسان چھُ، یہِ حظ چھُ پانہٕ ؤنۍ مِکٕس گژھان۔ ییٚلہِ سون بچہٕ آواز اوس نہٕ بوزان کینٛہہ، دوٚپُن، مےٚ اوس یوٗتاہ طاقت اوسُم، 20 لچھ رۄپیہِ لٲگۍ مےٚ أمِس کنن، 20 لچھ رۄپیہِ لٲگۍ مےٚ أمِس کنن۔ دوٚپُن، وۄنۍ حظ مِشیٖنو ذٔریعہٕ چھُ وٕنۍ سُہ مٲلۍ سٕنٛز آواز بوزان، یہِ چھُ أمِس پننہِ ماجہِ ہُنٛد آلو بوزان۔ ادٕ ماجہِ چھِ وٲنِج شیہلان، ییٚلہِ أمِس نیٚچوٗ چھُ ماجہِ ہٕنٛز آواز بوزان۔ مگر کمٕے کال گوٚو منٛزٕ، دوٚپُن، مولوی صٲب، وۄنۍ ترٛٲو بیٛاکھ آزمٲیش رۄبن مےٚ أمۍ سٕے بچس۔ مےٚ ووٚنمَس، کیٛاہ دٔلیٖل؟ مےٚ کوٚر تٔمِس بچس سۭتۍ اَکہِ دۄیہِ لٹہِ مُلاقات، سُہ آو سٲنِس کالجس پٮ۪ٹھ تہِ۔ بڑٕ نیک صوٗرت بچہٕ، نیک سیٖرت بچہٕ، اللہ تعالیٰ کٔرِنَس شفایہِ کامل۔ یہِ مول، یہِ چھُنہٕ ہٮ۪کان أمۍ سُنٛد دود ؤنِتھ تہِ کِہیٖنۍ۔ ییٚلہِ أمۍ سُنٛد دود وَنُن چھُ لاگان، أمۍ سٕنٛدیو چشمو منٛز چھُ اوٚش گژھان جٲری۔ کلیجس چھَس دگ، کرٛیٚہنہٕ مازس چھَس دگ۔ ییٚلہِ یہِ أمۍ سُنٛد مول چھُ وَنان، دوٚپُن، بہٕ حظ ترٛوونَس بیٚکِس آزمٲیشہِ منٛز رۄبن أمۍ سٕے بچس سٕنٛدِ تٔہی۔ مےٚ ووٚنمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، وۄنۍ نہ حظ چھُنہٕ مےٚ بچس گاش تہِ روزان مُکمل کینٛہہ۔ دوٚپُن، یانۍ مغرب چھُ واتان، یانۍ آفتاب چھُ لوسان، میٲنِس بچس چھُ چشمن تہِ آفتاب لوسان۔ دوٚپُن، تَمہِ ساتن چھِ اَسہِ دۄن بٲژن کباب گژھان گرس منٛز۔ ییٚلہِ مےٚ شامس بچہٕ چھُ ونان، بابا، مےٚ نیر واش روٗم سۭتۍ، مما، مےٚ نیر واش روٗم سۭتۍ۔ ییٚلہِ صُبحٲے وۄنۍ فجر چھُ پھلان، کائناتُک رۄب چھُ أمِس بصارت واپس سوزان۔ اے اللہ، ژٕ چھُکھ شفا سوزن وول رۄب، ژٕ چھُکھ دادٮ۪ن دوا کرن وول رۄب، دادٮ۪ن شفا کرن وول رۄب۔ رۄبا، أمِس بچس تہِ کر شفایہِ کامل، شفایہِ عاجل کرس عطا۔ یِم زن کۄلگامٕکۍ مین ٹاونٕکۍ بچہٕ بیمار، رۄبا، تِمن تہِ کر شفا۔ گرن منٛز چھِ واریاہ بیمار، تِمن تہِ کر شفا۔ مستوراتن منٛز بیمار، تِمن تہِ شفا۔ بچن منٛز بیمار، تِمن شفا۔ یتھ مجمس منٛز تہِ چھِ، یتھ جایہِ چھِ سٲنۍ بُزرگ، أمِس تہِ چھُ تکلیف۔ اے شفا دِنہٕ والہِ رۄب، شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ وُنی اوس مےٚ پنُن عزیٖز محترم تہِ ونان، أمِس تہِ چھِ گرِ بیمار دٲری، رۄبا شفایہِ کامل کرُس عطا، مُکمل کرُس شفا۔ بیٛاکھ عزیٖز تہِ اوس ییٚتھۍ جایہِ پنُن سون محترم، یہِ اوس مےٚ پنُن فوٹو ہاوان، مگر یہِ رۄب، یہِ چھُ سٲرٕے رۄب سٕنٛز مشیت۔ پروردگار، اَسہِ چھُ وۄمید ژےٚ سۭتۍ وابستہٕ، منٛگان تہِ چھِ ژےٚ، روزو تہِ منٛگان ژےٚ۔ وۄنۍ اگر لُکھ پامہٕ دِن، لُکھ چھِ پامہٕ دِوان، تُہۍ چھِو خٲلی کران اللہ تہٕ اللہ، اللہ تہٕ اللہ، اوے چھو تۄہہِ یِم پریشٲنی، اوے چھُو نہٕ تۄہہِ اولاد کینٛہہ۔ پروردگارا، لُکھ چھِ پامہٕ دِوان، رۄبا سٲنۍ دُعا کر قبوٗل، رۄبا سٲنۍ دُعا کر قبوٗل، رۄبا سٲنِس منٛگنس کر اجابت، رۄبا یِمن یُس پریشٲنی، تِمن کر سُہ پریشٲنی دوٗر۔ اکھ سون عزیٖز چھُ، أمِس چھِ کوٗر حظ، اللہ تعالیٰ کٔرِن أمِس تہِ خٲر عطا، بیمار اگر شفایہِ کامل کرنس عطا۔ بیٚیِس أکِس بٲیِس چھُ امتحان چلان، رۄبا یہِ کرُن اتھ امتحانس منٛز کامیاب۔ یِم دُنیٲوی امتحان دِوان، یِم تہِ کرُکھ کامیاب، یِم دیٖنی امتحان دِوان، تِم تہِ کرُکھ کامیاب۔ پروردگارا، یتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت رۄبا تس تٔمِس کر روا، ییٚمِس یُس یہِ نیک مقصد تس تٔمِس کر روا۔ پروردگارا، یتھ مجمس منٛز یُس مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت۔ رۄبا، تِہنٛدٮ۪ن قرضن کر نکھوت۔ رۄبا، تٲجر چھِ بازرس منٛز بِہِتھ، یِم تٲجر چھِ پریشان کٲفی۔ آز چھِ 15-15 منٹ ییٚلہِ بازرٕ مٔنٛزۍ پکان چھُ انسان گاڑِ منٛز، دوٗر دوٗر چھُنہٕ یِمن دُکاندارن کسٹمر گژھان دُکانس منٛز نظرِ کینٛہہ۔ رۄبا، اگر ژٕ یِمن تٲجرن برکت کرکھ، یِمے چھِ چٲنۍ گرٕ تعمیٖر کرن وٲلۍ، یِمے چھِ پننِس مالس زکوٰۃ دِنہٕ وٲلۍ۔ رۄبا، یِہنٛدٮ۪ن تجارتن کر برکت، یِہنٛدٮ۪ن تجارتن کر ہُرٮ۪ر، یِم نرِ مٔزوٗر تِمن تہِ کر برکت، یِم وُنہِ تہِ بے روزگار تِمن کر حلال کار عطا، رُت روزگار کرُکھ عطا۔ رۄبا، بے اولاد چھِ واریاہ۔ واریاہ، اولادِ صالح کرُکھ عطا، رٕتۍ اولاد کرُکھ عطا۔ پروردگارا، یِمن سوٗزمٕتۍ تِم بناوُکھ فرما بردار، یِمن سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ صالح۔ رۄبا، اَسہِ دِ یہِ منہج سمجھنُک توفیق، اَسہِ دِ یہِ پنٕنۍ دعوت سمجھنُک توفیق، اَسہِ دِ پننِس دعوتس سۭتۍ محبت کرنُک توفیق۔ رۄبا، یِم سفید ریشہِ وٲلۍ بُزرگ یتھ مسجد شریفس اندر، رۄبا، اَسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق، یِہُنٛد احترام کرنُک توفیق، یِہٕنٛز عمر تہِ کر دراز، یِمن تہِ تھاوُکھ صحت و سلامت۔ سانہِ ماجہِ کورِ چھِ بوزان، اللہ تعالیٰ کٔرِن تِمن تہِ رٕژر عطا، تِمن تہِ کٔرِن خٲر عطا۔ سانٮ۪ن ماجٮ۪ن کورٮ۪ن کٔرِن اصلُک ہدایت رۄبِ ذوالجلال۔ کورِ مالٮ۪ن تہِ کٔرِن دستگیری، گوٚبرٕ مالٮ۪ن تہِ کٔرِن دستگیری۔ یِمن سانٮ۪ن ہمشیرن نکاح کرنَے، رٕتۍ خریدار کرُکھ عطا۔ یِمن سانٮ۪ن عزیزن وُنہِ نکاح کرنَے، یِمن تہِ سوز رُت جورٕ۔ رۄبا، یہِ سورُے مجمع کرُن کامیاب۔ یِمو یہِ مجلس منعقد کرنہٕ خٲطرٕ قدمے قلمے سخنے درہمے محنت کٔر، رۄبا، نعم البدل کٔرزٮ۪کھ عطا۔ رۄبا، یہِ جماعت یتھ کر دِن دُگنی رات چُگنی ترقی عطا۔ سٲنۍ قیادت، رۄبا، اتھ کر حفاظت۔ سانٮ۪ن قائدیٖنن، سانٮ۪ن علماءن، سانٮ۪ن اساتذہ کرامن، سانٮ۪ن شاگردن، رۄبا، یِمن تمامن کر حفاظت۔ یتھ مجمس منٛز یِم مسلمان، یِمن تہِ کر رٲچھ۔ اسہِ چھُ پننِس محترمس گرِکۍ تھوڑا ناٹھیٖک، اللہ تعالیٰ کٔرِن تِمن تہِ شفایہِ کامل۔ بچہِ تہِ اوسُکھ اوترٕ ناٹھیٖک، رۄب کٔرِن تِمن تہِ شفا۔ سٲنِس عزیٖزس تہِ کٔرِن رٲچھ رۄبِ کائنات۔ محترم شعیب صٲب چھُ، اللہ تعالیٰ کٔرِن أمۍ سٕنٛدِس علمس حلمس برکت۔ یِم چھِ وٕنکیٚنس جامعہ اسلامیس منٛز پنٕنۍ تعلیٖم جٲری و سٲری تھٲوِتھ۔ یہِ تہِ بنہِ انشاءاللہ ضلع کۄلگٲمِس اندر اکھ روشن تارٕ اکھ، یُس زن یہِ منہج سلفٕچ آبیٲری کرِ۔ اللہ کٔرِن أمِس تہِ مزید تتھ منٛز وسعت عطا، مزید دِنس محنت کرنُک توفیق۔ یِم باقٕے سٲنۍ اولاد، یِمن تہِ کٔرِن حفاظت رۄبِ کائنات۔ یِم سٲنۍ عزیز نوجوان، یِمن تہِ کٔرِن رٲچھ رۄبِ ذوالجلال۔ رۄبا، یہِ اسہِ صحیح ووٚن، تتھ پٮ۪ٹھ دِزِ عمل کرنُک توفیق۔ یہِ میانہِ زیٚوِ غلط درٛاو، تمہِ نِش دِزِ بچنُک توفیق۔ مسلمانن کر پانہٕ ؤنۍ محبت عطا، ملن سٲری کر عطا، بھایی چارہ کر عطا، اکھ أکِس سۭتۍ کر خٲر عطا۔ مسلمانن کٔرِن رۄبِ کائنات کامیاب و کامران۔ مےٚ گژھِ نہٕ مشرف ییٚمہِ ضلعُک بُزرگ تریٖن صدر محترم محمد رمضان گنایی صٲب، یِم چھِ وٕنکیٚنس علیل بیمار۔ کائنات کہِ رۄبہٕ مکمل کرُکھ شفا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ أمۍ سُنٛد سُہ لوٗر ڈکھوِتھ جماعت کٮ۪ن کامٮ۪ن منٛز واتُن، مجلسِ شوٗرٲہَس منٛز واتُن، مجلسِ مشاورتس منٛز واتُن، باقین میٖٹِنٛگن منٛز واتُن۔ رۄبا، یہِ أمۍ ییٚمہِ منہج خٲطرٕ رُت کوٚر، تتھ کٔرزٮ۪س نعم البدل عطا۔ تٔمۍ سٕنٛدۍ اولاد تھاوُکھ صحت و سلامتی منٛز، أمِس تہِ کر رٕژر عطا، أمِس تہِ کر خٲر عطا۔ یِم ضلعٕکۍ باقٕے ذمہٕ دار بیمار، تِمن تہِ کٔرِن شفایہِ کامل، شفایہِ عاجل کٔرنکھ عطا۔ تۄہہِ تھٲیِن سارنٕے رۄبِ کائنات سلامت۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.